خوشبو ہے، تازگی ہے، لطافت فضا میں ہے، ہر وصف، ہر کمال میرے مصطفیٰ میں ہے۔ جس نے بھی دیکھا پڑھ لیا کلمہ خلوص کا، جس نے بھی دیکھا پڑھ لیا کلمہ خلوص کا، کتنی کشش جمال رسول خدا میں ہے۔ آپ سبھی دوستوں کا استقبال، خیر مقدم پروگرام گڈ مارننگ J&K کے ایک اور تازہ شمارے میں۔ ہماری طرف سے پیار، خلوص، تعظیم اور تکریم بھرا سلام قبول کریں۔ آج اس خوشنما منور صبح پہ بھی یہی ہمارے لبوں پہ دعا اپنے دیکھنے والوں کے لیے، اپنے ناظرین کے لیے کہ آپ لوگ جہاں کہیں بھی رہیں، خوش و خرم رہیں، بصحت و سلامت رہیں، بخیر و عافیت رہیں، زندگی کے معاملات میں رواں دواں رہیں، زندگی کی اس جد و جہد میں سرگرداں رہیں اور زندگی کے امتحانات میں کامیاب و کامراں رہیں۔ ناظرین محترم، حسب دستور، حسب روایت، ہم جانتے ہیں کہ آپ 8 بجے انتظار کر رہے ہوتے ہیں اس پروگرام کا، اور ہم بھی الحمدللہ کبھی تاخیر نہیں کرتے، اپنے مقررہ وقت پر پروگرام کے ایک اور شمارے کو کچھ نئی اطلاعات، نئی نشریات، نئی معلومات اور ایک نئے مہمان کے ساتھ حاضر خدمت ہو جاتے ہیں۔ ناظرین محترم، ماہ مبارک کے یہ نیک ایام چل رہے ہیں۔ یہ مہینہ تقویٰ شعاری، پرہیزگاری کا مہینہ ہے، یہ شعور کی بیداری کا مہینہ ہے۔ اور علماء کہتے ہیں کہ شعور کی دو قسم کی آنکھیں ہیں۔ ایک قسم کی آنکھ جو باہر کی اور کھلتی ہے، جس سے ہم دنیا دیکھتے ہیں، اس کائنات کا مشاہدہ کرتے ہیں اور اس کائنات میں چھپے رموز اور عوامل کا مشاہدہ کرتے ہیں۔ ایک اور آنکھ ہے شعور کی جو اپنی جانب کھلتی ہے، جس کا محور اور مرکز انسان کی اپنی ذات ہوا کرتی ہے۔ اب یہ جو ظاہری آنکھ ہے جو بیرون کائنات کو دیکھتی ہے، اس پہ اگر دھندلاہٹ چھا جائے یا نظر کمزور ہونے لگے تو آدمی فوراً طبی امداد کے لیے دوڑتا ہے، اپنے ڈاکٹرز سے استفسار کرتا ہے کہ میری نظر کمزور ہو رہی ہے، اس کا کچھ علاج کر دیں۔ لیکن ٹھیک اسی طرح سے جب یہ شعور کی اندرونی نظریں کمزور ہونے لگتی ہیں، اس پہ دھندلاہٹ چھانے لگتی ہے غفلت شعاری کی، تو انسان ذرا کوتاہی برتتا ہے امداد حاصل کرنے میں، کیونکہ اس کا مرکز آدمی کی خود کی ذات ہوتی ہے اور کوئی یہ نہیں چاہتا کہ میں اپنے عیب دیکھوں، میں اپنی خامیاں دیکھوں اور ان کو درست کرنے کی کوشش کروں۔ لیکن یہ مہینہ جو ہے بالخصوص ہمیں یہی سکھاتا ہے کہ ایک انسان کو خود بین بننا چاہیے، ایک انسان کو خود شناس بننا چاہیے۔ جب تک ہم دوسروں کے گریبانوں میں جھانک کر دیکھیں گے تو خسارے میں رہیں گے۔ جب اپنے عیبوں پہ کام کریں گے، جب اپنی غلطیوں، کمیوں، کوتاہیوں کو سدھارنے کی کوشش کریں گے تو آدمی جو ہے موجود ہونے کا لب لباب حاصل کرتا ہے۔ گویا کہ علماء کہتے ہیں کہ موجود ہونے کی سب سے بہترین صورت یہ ہے کہ آدمی بہتری کی کوشش کرتا رہے، جو کل تھا وہ آج نہ ہو، اور جو آنے والا کل ہے وہ کل یعنی بیتے ہوئے کل سے بہتر ہو۔ تو یہ جو مسلسل عمل ہے بہتری کی، یہ خود احتسابی کا مہینہ ہمیں یہ سکھاتا ہے۔ اور اللہ تعالیٰ کرے کہ ہماری شعور کی یہ دونوں قسم کی آنکھیں جو ہیں توانا رہیں، ان کی بینائی صحت مند رہیں اور درست رہے، تاکہ ہم باہری کائنات کو بھی دیکھ سکیں اور وہاں جو کمیاں کوتاہیاں ہیں ان کو دور کر سکیں، اور جو اندرون میں ہماری کمیاں کوتاہیاں ہیں ان کو بھی درست کر سکیں۔ آج اسی بات سے پروگرام کا آغاز کیا، امید ہے کہ اس سے استفادہ ہوگا۔ آج پروگرام میں میں رہوں گا آپ کے ساتھ قاضی محمد عمار، اور میرے ساتھ رہیں گی نفیسہ۔ السلام علیکم نفیسہ۔ آپ خیریت سے ہیں؟ الحمدللہ، صحت ٹھیک ہے؟ کیسے جا رہے ہیں روزے آپ کے؟ الحمدللہ، سب اچھے سے جا رہے ہیں۔ آپ کے روزے کیسے جا رہے ہیں؟ الحمدللہ، اللہ کا کرم ہے، موسمی اعتبار سے بھی اور ہر اعتبار سے جو ماحول ہی ایک اللہ تعالیٰ نے اس ماہ مبارک میں فراہم کیا ہے، اس میں راہیں آسان ہو جاتی ہیں۔ بالکل، بالکل۔ مجھے یوزولی عام دنوں میں بہت بھوک لگتی ہے، مطلب 2-3 گھنٹے میں کوئی غذا پہنچنی ہی چاہیے۔ ضروری ہوتی ہے۔ لیکن آج دماغ ہی نہیں جاتا، آج خیال ہی نہیں جاتا، کیونکہ آپ نے مصمم ارادہ کیا ہوتا ہے، عزم کیا ہوتا ہے کہ اللہ کی خوشنودی حاصل کرنی ہے، بالکل۔ رضا حاصل کرنی ہے، بالکل۔ اور ان کے احکامات پہ عمل کرنی ہے، تو پھر جو طبیعت ہے وہ اسی جانب راغب ہو جاتی ہے اور، بالکل۔ بہت اچھا لگا۔ بہت اچھا۔ ناظرین، میں نفیسہ آپ سبھی دیکھنے والوں کا اور سننے والوں کا دل کی عمیق گہرائیوں سے استقبال کرتی ہوں اپنے من پسند پروگرام گڈ مارننگ J&K میں۔ اور عمار، جیسا کہ آپ نے بتایا کہ کتنا ضروری ہے انسان کو، مطلب ایک تو دنیا پہ نظر رکھنا، اپنی صحت پہ نظر رکھنا، لیکن اپنے آپ پہ نظر رکھنا۔ یہ بہت خوبصورت بات آپ نے کہی کہ غلطیاں ہر کسی سے ہوتی ہیں۔ انسان تو کہتا ہے انسان غلطیوں کا پتلا ہے، لیکن پھر اپنی ان غلطیوں کو سدھارنا، اپنے آپ کو جھانک کے دیکھنا کتنا ضروری ہے۔ اور اس مہینے میں مجھے لگتا ہے ہمیں زیادہ اس بات کا ریئلائزیشن ہو جاتا ہے کہ ہم اگر کچھ غلط کر رہے ہیں، اس کو ہم خود ہی سدھار سکتے ہیں، کوئی دوسرا باہر سے نہیں سدھارنے آ سکتا ہے۔ بالکل صحیح۔ آپ دیکھیں نا، جب ہمیں تنقید کرنی ہوتی ہے تو جو بڑی بڑی پرسنالٹیز، بڑی بڑی شخصیات تھیں، ان کا شیوہ یہ رہا ہے کہ وہ دوسروں پہ تنقید کرنے سے پہلے اپنے آپ میں وہ عیب اور ہنر تلاش کرتے تھے، کہیں مجھ میں یہ خامی تو نہیں، پہلے میں خود کو درست کروں گا، پھر اسے صلاح دوں گا کہ بھائی تم میں یہ خامی ہے۔ لیکن ہمارا مزاج کچھ اس طرح کا ہے کہ ہمیں دوسروں میں ہی خامیاں دکھتی ہیں، اپنی خامیاں نہیں دکھتی ہے۔ لیکن وہی ضروری ہے کہ ہم جب تک اپنی خامیوں کو دیکھیں نہیں، سدھاریں نہیں اور کوشش نہیں کریں، جب تک ہم ایٹ لیسٹ اس بات کی ایک وہ پہل لینی ہے کہ مجھے کم سے کم اپنے آپ میں کوئی تبدیلی لانی ہے، اپنے آپ کی کوئی ایسی خامی جو میرے میں خامی ہے، اسے میں سدھاروں تاکہ میں ایک بہتر انسان بن سکوں۔ کیونکہ جیسا ہم کہتے ہیں کہ انسان چھُ پننِس پانس پانے ڈاکٹر آسان، کیونکہ انسان چھُ پَے آسان مےٚ کیٛاہ چھُ وَیان، کیٛاہ چھُنہٕ وَیان۔ یِتھَے پٲٹھۍ چھُ اِنسانَس یہِ تہِ پَے آسان مےٚ کیٛاہ چھُ صحیح کران، کیٛاہ چھُس نہٕ صحیح کران۔ تہٕ یہ کوٗتاہ ضروری چھُ، بہت خوبصورت طریقے سے آپ نے آج یہ بتایا، اور ہم یہی امید کرتے ہیں کہ ہم سب جو بھی یہ سن رہے ہیں، جو بھی دیکھ رہے ہیں، وہ ان باتوں پر ضرور عمل کریں۔ ناظرین، آپ تک موسم اور ٹریفک کے اپڈیٹس ہم ضرور پہنچائیں گے۔ تو موسم کی یہ اطلاع ہے کہ آج سری نگر میں زیادہ سے زیادہ درجہ حرارت 16 ڈگری سیلسیس اور رات کا کم سے کم درجہ حرارت 7 ڈگری سیلسیس رہنے کی امید ہے۔ وہیں آج دن بھر ہلکی پھلکی بارش ہونے کی بھی امید ہے۔ وہیں جموں میں آج دن کا زیادہ سے زیادہ درجہ حرارت 27 ڈگری سیلسیس اور رات کا کم سے کم درجہ حرارت 13 ڈگری سیلسیس کے ارد گرد رہنے کی امید ہے۔ ٹریفک کی بات کریں تو ٹریفک کنٹرول یونٹ سے ملے اطلاع کے مطابق آج سری نگر جموں قومی شاہراہ پر چھوٹی گاڑیوں کو دونوں اطراف سے چلنے کی اجازت ہوگی۔ وہیں بڑی گاڑیوں کو سری نگر سے جموں کی اور روانہ کیا جائے گا۔ مغل روڈ ابھی بند ہے اور SSG road بھی فی الحال کے لیے بند ہے، لیکن آپ ٹریفک کنٹرول یونٹ کے ان نمبرات سے ضرور رابطہ قائم کریں جو ابھی آپ کے ٹیلی ویژن اسکرینز پر فلیش ہو رہے ہیں، جس سے آپ کو یہ معلومات بھی پتہ چلے گی کہ SSG road کب کھلے گا اور کٹ آف ٹائمنگز کیا رہیں گی، تو ان نمبرات پر ضرور رابطہ قائم کیجیے گا۔ جی۔ بہت شکریہ نفیسہ۔ موسم کے ہی حوالے سے چونکہ مسلسل بارشوں کے پیش نظر میٹرولوجیکل ڈپارٹمنٹ کی ایک ایڈوائزری باغ مالکان کے لیے جاری ہوئی، اس میں یہ گزارش کی گئی ہے باغ مالکان سے کہ مسلسل بارشیں ہو رہی ہیں تو اسپرینگ سے یعنی ادویات کا چھڑکاؤ اپنے پیڑوں پہ نہ کریں اور ڈرینیج کا، پانی کی نکاسی کا منظم جو ہے اہتمام اور انتظام کریں۔ جو پیڑ ہیں ان کے آس پاس زیادہ پانی نہ جمع ہو تاکہ وہ پیڑ کی صحت کو خراب نہ کریں۔ اس لیے نکاسی کا وہ جو اہتمام بھی رکھنا ہے، باقاعدہ ایک نظام تیار کرنا ہے کہ ایک نالی پیڑ کے سائیڈ سے وہ بنا لیں تاکہ پانی جو ہے وہ سارا ایکسٹرا پانی فلو ہو جائے۔ تو خیر، یہ ایک ایڈوائزری تھی جو باغ مالکان تک پہنچانی تھی، کیونکہ پھر ہم دیکھتے ہیں کہ کافی زیادہ نقصان ہوتا ہے اور جس کا تخمینہ لگانا بھی پھر مشکل ہو جاتا ہے۔ خیر، آج کی اس نشست کا آغاز ہم منیر احمد میر صاحب کے خوبصورت نغمے سے کریں گے۔ اس کے بعد اپنے مہمان سے ملاقات کریں گے۔ آپ بنے رہیے ہمارے ساتھ، دیکھتے رہیے پروگرام گڈ مارننگ J&K۔ گژھِ لۄکچار۔ لولہٕ باغس پھُلہٕ یا درٛاے، وَلہٕ چھاوُن گُل تہٕ گُلزار۔ لولہٕ باغس پھُلہٕ یا درٛاے، وَلہٕ چھاوُن گُل تہٕ گُلزار۔ دِل بُلبُل چھُے مےٚ شیدا، کٔلۍ زایہِ گژھِ لۄکچار۔ دِل بُلبُل چھُے مےٚ شیدا، کٔلۍ زایہِ گژھِ لۄکچار۔ یار میٛانہِ یاوَن راے، کٔلۍ زایہِ گژھِ لۄکچار۔ بٲلۍ یاونس مے مار درٛاے، کٔلۍ زایہِ گژھِ لۄکچار۔ پھُٹنہٕ وٲنِج چانہِ مایہِ چھُے نہٕ یِوان دانہِ میون آر۔ پھُٹنہٕ وٲنِج چانہِ مایہِ چھُے نہٕ یِوان دانہِ میون آر۔ ییٖژ کیٛاہ چھَکھ بے پرواے، کٔلۍ زایہِ گژھِ لۄکچار۔ ییٖژ کیٛاہ چھَکھ بے پرواے، کٔلۍ زایہِ گژھِ لۄکچار۔ یار میٛانہِ یاوَن راے، کٔلۍ زایہِ گژھِ لۄکچار۔ بٲلۍ یاونس مے مار درٛاے، کٔلۍ زایہِ گژھِ لۄکچار۔ خۄجیار بل بہرنگ ناگ، حضرت بل بنہِ دیدار۔ خۄجیار بل بہرنگ ناگ، حضرت بل بنہِ دیدار۔ تتہِ سردار سون تھدِ پایہِ، کٔلۍ زایہِ گژھِ لۄکچار۔ تتہِ سردار سون تھدِ پایہِ، کٔلۍ زایہِ گژھِ لۄکچار۔ گژھِ لۄکچار۔ Welcome back ناظرین، آپ منیر صاحب کی خوبصورت اور خوش لحن پر اثر آواز میں یہ موسیقی کی سوغات ملاحظہ کر رہے تھے۔ اب وقت ہوا چاہتا ہے کہ ہم آپ کی ملاقات آج کے ہمارے مہمان سے کرائیں۔ اس سے قبل یہ کہ یہ جو کائنات کا ہم نظام ہستی دیکھتے ہیں تو اس میں کچھ عوامل، کچھ عناصر اس کے عناصر ترکیبی میں ہی شامل ہوتے ہیں جو انسان کو اپنی اور کھینچ لیتے ہیں۔ اس میں سے سب سے جو قریبی انسان کے عنصر ہے وہ ایستھیٹکس ہے، وہ جمالیاتی شعور ہے۔ آپ جب کائنات کے ان مناظر کو دیکھتے ہیں تو آپ خود کو کھویا ہوا پاتے ہیں۔ ایک دلچسپی ہے ان منظروں میں، ایک اٹریکشن ہے۔ آپ شعوری طور اگر یہ نہ بھی بھانپ پائیں کہ آپ مخصوص کس اور راغب ہو رہے ہیں، لیکن آپ راغب ہونے کا احساس آپ کے تجربے میں ضرور آتا ہے۔ یہ احساس سبھی فنون لطیفہ کے ساتھ جڑا ہوا ہے، ان سب میں ایک ایستھیٹک سینس ہے جو انسان کو اپنی اور کھینچتی ہے۔ تبھی تو ان فنون کو اتنی پذیرائی حاصل ہے، لوگ ان فنون کی اور مائل ہو جاتے ہیں۔ اور ایسے ہی ایک فن پہ ہم آج بات کریں گے جس کی بھی بیس ایستھیٹکس ہے۔ یہ فن، فن خوشنویسی ہے، جس کو ہم فن خطاطی کہتے ہیں۔ فن خطاطی میں ہم دیکھتے ہیں کہ ہمارے خطاط، ہمارے کیلیگرافرز الفاظ کو اظہار بنا دیتے ہیں، ایک کینوس میں ڈھال کے اس کو ایک ایکسپریشن بناتے ہیں۔ گویا کہ یہ تو سنا تھا کہ لفظ جب مختلف مفاہیم میں استعمال ہو، مختلف معنی میں استعمال ہو، جیسے شعراء حضرات استعمال کرتے ہیں، تو آپ ایک ایستھیٹک پلیجر ایکسپیرینس کرتے ہیں۔ لیکن ٹھیک اسی طرح فن خطاطی میں آپ کسی بھی زبان کا لفظ ہو، اس کو کینوس پہ دیکھ کر ایک ایستھیٹک پلیجر محسوس کرتے ہیں۔ آپ کو لگتا ہے کہ یہ ایک پینٹنگ ہے، یہ ایک اظہار ہے جو مجھ سے کچھ کہنا چاہتا ہے، جو مجھ سے کمیونیکیٹ کرنا چاہتا ہے۔ تو آج اسی فن کے بارے میں گفتگو کریں گے ایک ماہر فنکار سے۔ ہمارے ساتھ اس وقت تشریف رکھتے ہیں اسٹوڈیو میں محمد شفیع میر صاحب۔ ان کا مسکراتا ہوا چہرہ مجھے اس وقت دیکھ رہا ہے۔ ان کا بہت بہت استقبال اور خیر مقدم، تُہُنٛد سٮ۪ٹھاہ استقبال تہٕ خیر مقدم programme good morning J and کے یس منٛز۔ سب سے پہلے عمار صاحب، میں آپ کا شکریہ ادا کرتا ہوں کہ آپ نے مجھے اس پروگرام میں دعوت دی اس فن کے بارے میں بتانے کے لیے۔ میری طرف سے آپ کو السلام علیکم اور ناظرین کو بھی السلام علیکم۔ وعلیکم السلام، وعلیکم السلام۔ آپ کا بہت بہت شکریہ، تۄہہِ کٔرٕو سۄ دعوت قبوٗل تہٕ تُہۍ آیوٕ یور۔ یِم چھِ سٲنۍ ٹیٖم اَتھ پٮ۪ٹھ، سٲنۍ اَکھ پینل اَتھ سۭتۍ جُڑِتھ، یِم زَن مہمانَن ہُنٛد انتخاب کَران چھِ۔ تہٕ تِمَے چھِ تۄہہِ پَتہٕ دعوت دِوان تہٕ أسۍ چھِ پَتہٕ ییٚتہِ سُہ فیس بٔنِتھ آڈینسَس برونٛٹھ کَنہِ آسان تہٕ یہِ پروگرام پیش کَران۔ شفیع صٲب، اَمہِ برونٛہہ کہِ أسۍ کَرو یَتھ فَنَس مُتعلِق کَتھ، چوٗنٛکہِ ییٚلہِ تہِ أسۍ کٲنٛسہِ مہمان شخصیتَس مدعو چھِ یور کَران، ییٚلہِ تِم تشریٖف آور یور چھِ سَپدان، اَسہِ چھُ آسان انٹرسٹ، اَسہِ چھُ آسان دلچسپی، أسۍ زانو تِہنٛدِس ذاتس مُتعلق، زِ بچپن کِتھ کٔنۍ گُزورُکھ، کتھ علاقس سۭتۍ اوس تعلق۔ تھوڑا کٔرۍتو تِم بچپن چہِ یادٕ تازٕ تہٕ یہِ کینٛژھا تتہِ نظرِ منٛز یِوان چھُ، سُہ کٔرۍتو اَسہِ سۭتۍ شیئر۔ 1956 چھِ مےٚ ڈیٹ آف برتھ حضرت۔ یُتھُے تھوڑا سکوٗل ٹایم ووت، وۄنۍ نیونَس بہٕ باب صٲبَن سکوٗل، والد صٲبَن۔ گوٚوُس بہٕ سکوٗل درٕج حظ، پوٚر مےٚ۔ اَسہِ اوس نہٕ تَتہِ گامَس منٛز سکوٗل حظ کِہیٖنۍ، اَسہِ اوس ہمسایہِ گامَس منٛز پرٛایمری سکوٗل۔ تہٕ تَتہِ پوٚر مےٚ 2 ؤرِیَن دوٚیمہِ جمٲژ تام۔ اَمہِ پَتہٕ آو سٲنِس گامَس منٛز سکوٗل۔ گامَس کیٛاہ اوس ناو؟ سٲنِس گامَس ناو کاوٕ چَک۔ یہِ چھُ، کاوٕ چَک۔ اَہَن حظ، کریٖری کاوٕ چَک۔ بارہمولہ۔ ڈسٹرکٹ بارہمولہ حظ۔ ٹھیٖک۔ تہٕ پَتہٕ آو اَسہِ سٲنِس گامَس منٛز سکوٗل تہٕ پوٚر اَسہِ فِفتَس تام اَتی۔ اچھا۔ تہٕ اَمہِ پَتہٕ پیوٚو اَسہِ کرٛٲر گژھُن۔ 5 کِلوٗمیٖٹر چھُ سانہِ گامہٕ پٮ۪ٹھ کریٖری دوٗر۔ تہٕ تِمَن دۄہَن ٲس نہٕ ٹرانسپورٹ فیسلٹی کینٛہہ۔ 5 کِلوٗمیٖٹر ٲسۍ أسۍ صُبحٲے نیران پیدل۔ پیدل۔ تہٕ پَتہٕ 4 بَجہِ یِوان واپَس تہٕ دۄہَس ٲسۍ آسان۔ اَتہِ پوٚر حظ مےٚ 10تھس تام۔ چوٗنٛکہِ 10تھس منٛز اَمہِ پَتہٕ ییٚلہِ بہٕ میٹرک پاس کوٚر تہٕ بہٕ گوس والد صٲبَس، مےٚ دوٚپمَس بہٕ پَرٕ بیٚیہِ۔ تہٕ تِمو دوٚپ، دوٚپُکھ، بہٕ چھُس نِوان 125 رۄپیہِ تنخواہ تہٕ اَتھ پٮ۪ٹھ بہٕ گَرٕ پَکناوٕ ہا۔ کِنہٕ بہٕ کَرٕ تعلیٖمی خرچہٕ برداشت۔ چون خرچہٕ کَرٕ بہٕ برداشت۔ تہٕ تَتہِ اوس نہٕ کالیج تہِ کِہیٖنۍ، کالیج ٲسۍ ییٚتہِ زٕے تِمَن دۄہَن۔ اَکھ اوس ڈگری کالیج بارہمولہ، بیٚیہِ اوس سوپور۔ تہٕ ٹرانسپورٹ فیسلٹی تہِ ٲس نہٕ حظ کِہیٖنۍ۔ تہٕ نتیٖجہٕ درٛاو میون یہِ تعلیٖمی سلسلہٕ رُکیو أتی۔ یہِ گوٚو أتی تھامہِ۔ تہٕ اَمہِ پَتہٕ درٛاس بہٕ حظ، بہٕ تہِ، یہِ حظ یہِ، مےٚ دوٚپ بہٕ تہِ کَرٕ کینٛہہ مزدوٗر، یہِ ہسا محنت وحنت کینٛہہ نوکری ووکری۔ تہٕ ووٚتھُس بہٕ سرینگر تہٕ بہٕ روٗدُس أکِس ہوٹلَس منٛز ییٚتہِ۔ اوسُس بہٕ اَتی حظ کَران کٲم تقریٖباً 2-3 ؤرِیَن۔ ٹھیٖک۔ تہٕ پَتہٕ وارٕ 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 ییٖتِس کالَس یہِ أکِس ہوٹلَس منٛز بیٚکِس ہوٹلَس منٛز یِم، ییٖتِس کالَس میون یہِ ٹایم ووت 1984۔ 84 منٛز اوسُس بہٕ حضرت ڈلگیٹ أکِس ہوٹلَس منٛز کَران کٲم تہٕ اَتہِ اوس مےٚ اَکھ ساتھی اَکھ، أمِس سۭتۍ اَسہِ اوس ڈیرٕ کَٹھے۔ تہٕ یِمو یہِ حظ یہِ بوٚر، اِنسٹِچوٗٹ درٛایہِ فارم تہٕ یِمو بوٚر پَنُن فارم تہِ تہٕ میون فارم۔ اِنسٹِچوٗٹ سِکِمٕز۔ سِکِمٕز medical institute. ٹھیٖک۔ یِم گٔے اَمہِ ؤری سِلیکٹ، بہٕ گوس نہٕ سِلیکٹ کِہیٖنۍ۔ تہٕ مگر یِم ٲسۍ مےٚ بَڑٕ رفیٖق تہٕ شفیٖق دوس۔ مےٚ چھُنہٕ فارم پانہٕ بوٚرمُت کِہیٖنۍ، یِمو بوٚر دوٚیمہِ ؤری پانہٕ بیٚیہِ فارم۔ کیٛاہ بات۔ تہٕ دوٚیمہِ ؤری درٛاو مےٚ اِنٹروِو تہٕ مےٚ حظ دیُت اِنٹروِو اَتہِ تہٕ گوس بہٕ اَتہِ سِلیکٹ۔ اچھا، اچھا، ماشاء اللہ۔ 84 منٛز گوس بہٕ اَتہِ سِلیکٹ۔ تہٕ اَتہِ پٮ۪ٹھ یہِ حظ یہِ روٗدُس بہٕ پَتہٕ یہِ پیشہٕ ورانہٕ زِندگی ہُنٛد سفر شروٗع۔ بِلکُل، آ۔ مگر تۄہہِ دوٚپوُ زِ اَتہِ اوس نہٕ کالیج کِہیٖنۍ تہٕ مگر أنٛدٕرۍ اوس تۄہہِ یہِ کہِ تُہۍ گٔژھِو پَرٕنۍ۔ تڑپ ٲس، یہِ ٲسا تڑپ؟ آ، بِلکُل، تڑپ ٲس۔ آز چھا سُہ رِگریٹ وٕنہِ تہِ کہِ بہٕ ہیوٚکُس نہٕ تعلیٖم مُکمل کٔرِتھ کینٛہہ؟ وۄنۍ چھُ، آز چھُ مُشکِلٕے۔ مےٚ چھُ باسان تَمہِ وِزیُک، تۄہہِ چھُو میٹرک تَمہِ وِزِ کوٚرمُت، مےٚ چھُ باسان وہ آج کے گریجویشن، پوسٹ گریجویشن سے بڑھ کر ہے۔ تَمہِ وِزِ یُس مےٚ چھُ باسان ویلیو اوس، مےٚ چھُنہٕ باسان آز چھُ سُہ ویلیو سٲنِس پَرنَس منٛز، ماشاء اللہ۔ لیکن آج آپ یہاں بحیثیت ایک آرٹسٹ، ایک کیلیگرافر آئے ہوئے ہیں، تو اس سلسلے میں پوچھنا چاہیں گے، یہ کیلیگرافی یُک سلسلہٕ کِتھ پٲٹھۍ گوٚو شروٗع؟ تۄہہِ چھو ییٖژاہ محنت کٔرمٕژ، اس کے بعد آپ کا جاب سٹارٹ ہوا سکمز میں، مگر یہ کیلیگرافی کیسے، یہ کیسے ہوا؟ یُس یہِ حظ یہِ، بچپنس منٛز اوس مےٚ والد صٲب، تِم ٲسۍ یہِ حظ یہِ میون اَتھٕ ٲسۍ پننِس اَتھس منٛز رٹان، پتہٕ ٲسۍ ہیٚچھناوان مےٚ لیکھُن۔ تِمن اوس بڑٕ اصل دستخط۔ اچھا۔ تہٕ نتیٖجہٕ درٛاو تہٕ مےٚ پیوٚو سُہ اثر تہِ۔ اچھا۔ اَسہِ ٲس بالکل سیم ہینڈ رایٹِنگ مٲلۍ پٔتھرن، برابر۔ تَمہِ وِزِ ٲس نہٕ بیٚیہِ اَتھ پٮ۪ٹھ واریاہ زور یِوان دِنہٕ کہِ خوشخط گژھِ بیٚیہِ ٲسۍ أسۍ تِمن دۄہن مشقہٕ لیکھان۔ مشق ٲسۍ لیکھان أسۍ۔ فِفتھس تام چھِ أسۍ مشق لیچھمٕژ۔ اچھا۔ اَمہِ پتہٕ حظ یہِ گوٚو مےٚ، یُتھُے بہٕ اِنسٹِچوٗٹ ووتُس تہٕ مگر اَمہِ برونٛٹھ اوس مےٚ تھوڑا، بہٕ اوسُس کُنہِ جایہِ وٕچھان پوسٹر لیکھِتھ، بہٕ اوسُس سَنان یِم حرف کِتھ کٔنۍ، اَتھ کِتھ کٔنۍ چھِ اَجٮ۪ن جایَن یہِ زٲیِل، اَڑٮ۪ن جایَن یہِ موٚٹ، یہِ کِتھ کٔنۍ، یہِ اوس مےٚ زبردست شوق اَمیُک۔ تہٕ أتھۍ منٛز لٔج مےٚ پتہ کَتہِ تامَتھ کہِ ییٚتہِ ہسا چھِ کلچرل اکیڈمی منٛز ہیٚچھناوان یہِ کیلیگرافی۔ کیلیگرافی، اوکے۔ چوٗنٛکہِ بہٕ اوسُس مُلٲزِم، بہٕ ہیوٚکُس نہٕ تور گٔژھِتھ کینٛہہ، مےٚ دوٚپ اور چھُ پٮ۪وان ڈیلی گژھُن تہٕ مےٚ گوٚو نہٕ تِمن سۭتۍ پتہٕ کانٹیکٹ کینٛہہ۔ آ۔ پتہٕ چھِ یہِ حظ یہِ 1995 منٛز گوٚو مےٚ زبردست، اَمیُک یہِ مٲنۍ تو أنٛدرٕ اکھ پٲدٕ یہِ جذبہٕ کہِ بہٕ ہیٚچھِ یہِ۔ اَتہِ صورِ میڈیکل اِنسٹِچوٗٹَس منٛز ٲسۍ آسان یِم پوسٹر ووسٹر ٲسۍ آسان لیکھِتھ تہٕ یِمَن تہِ اوسُس بہٕ سَنان۔ تہٕ مےٚ حظ چھُ دوس اَکھ، مےٚ ووٚن أمِس، "یہِ کُس لیکھان چھُ ییٚتہِ؟" اچھا۔ یِمو دوٚپ، "ییٚتہِ چھِ لیکھان اَسہِ فلٲنۍ نفر، تٔمِس چھُ ناو جاوید صٲب، سُہ چھُ پینٹر۔" تہٕ مےٚ دوٚپمَس، "مےٚ نہِ تٔمِس نِش تہٕ بہٕ ہیٚچھِ، مےٚ چھُ سَخ شوق یہِ ہیٚچھنُک۔" تہٕ یِمو دوٚپ، "اَدٕ أسۍ گژھو تور۔" أسۍ حظ گٔے أمِس نِش، جاوید صٲبَس نِش۔ دوٚپُن، "تُہۍ کِتھ کٔنۍ اَسہِ؟" دوٚپُس، "مےٚ حظ چھُ شوق، بہٕ ہیٚچھِ ہا یہِ، تُہۍ چھِو لیکھان اَصٕل، بہٕ تہِ ہیٚچھِ ہا۔" یِمو دوٚپ، "ژٕ کیٛاہ کَرَکھ ہیٚچھِتھ؟" مےٚ دوٚپمَس، "مےٚ چھُ شوق، پَتہٕ بہٕ کیٛاہ کَرٕ، کیٛاہ نہٕ کَرٕ، البتہ مےٚ چھُ شوق۔" الگ سوال تہٕ مگر یِمو دوٚپ، یِمو حظ دیُت مےٚ، دوٚپُکھ، "قلم اَن ژٕ، نَر قلم، تہٕ بیٚیہِ أنۍ زِ اِنک اَکھ، پوسٹر کَلر۔" اچھا۔ نَر قلم اوٚنُکھ، نَوپورِ چھُ حظ یہِ دُکاندار اَکھ، سُہ چھُ نٔلچہِ ؤلچہِ کٕنان، دوٚپُن، "تٔمۍ سٕے نِش بَننَے۔" ٹھیٖک۔ بہٕ گوس اَمے ساتہٕ تہٕ أنۍ مےٚ یِم قلم أمِس۔ دِتۍ یِم قلم ولم بَنٲیِتھ تہٕ ہیٚچھناوان مےٚ أمۍ یہِ حظ یہِ گۄڈٕ الف۔ اَتھ حظ چھُ بَڑٕ ٹایم لَگان۔ الفَس چھِ لَگان تقریٖباً 4 دۄہ یا 5 دۄہ، فی حرفَس لَگان چھِ 4 دۄہ، 5 دۄہ اَتھٕ دَرراوان مَشٕق کَرنَس۔ ٹایم گژھان گژھان ییٖتِس کالَس مےٚ یے کوٚر کَمپٕلیٖٹ۔ اوکے۔ تقریٖباً لٔگۍ تو، اگر مٲنۍ تو تُہۍ 33 دۄہ تھٲے تو أکِس أکِس حرفَس۔ یِم چھِ 19 حرف سَمان، 20 حرف۔ تہٕ یہِ کوٚر یہِ حظ یہِ تقریٖباً 2 رٮ۪تھ لٔگۍ مےٚ یِمَن۔ اَمہِ پَتہٕ سَپٕدۍ حالات کینٛہہ تہٕ بہٕ گوس نہٕ پَتہٕ، مےٚ ترٛوو یہِ۔ مےٚ دوٚپ، "نہ، بَس، وۄنۍ چھُ سٮ۪ٹھاہ۔" پَتہٕ چھُ منٛزٕ کینٛہہ ٹایم گژھان، مےٚ چھُ بیٚیہِ یہِ جذبہٕ اُبران۔ بہٕ کَرٕ ہا اَتھ سۭتۍ شوق چھُ بیٚیہِ کَلہٕ کَڑنٕچ کوٗشِش، بہٕ کَرٕ ہا۔ بِلکُل۔ مےٚ حظ کٔر کٲم، مےٚ تُل پانَے، لٲجِم مَشٕق کَرٕنۍ، مگر یِمَن اُستادَس نِش گوس نہٕ بہٕ کِہیٖنۍ، جاوید صٲبَس نِش گوس نہٕ کِہیٖنۍ، لیٚچھِم پانَے، لیکھان چھُس ڈیلی اَکھ اَکھ صفہٕ، زٕ زٕ صفہٕ۔ ییٖتِس کالَس مےٚ تھوڑا اَتھٕ دَریو، مےٚ باسیو پانہٕ، اَمہِ پَتہٕ کٔر مےٚ دُ حرفی کوٗشِش، مےٚ چھُنہٕ کانٛہہ اُستاد، یُتُے چھُ مےٚ ہیوٚچھمُت۔ سیلف ٹاٹ، تۄہہِ چھُ پانَے پَتہٕ کوٚر مےٚ، آ، بِلکُل، پَتہٕ کوٚر مےٚ دُ حرفی جوڑنٕچ کوٗشِش۔ لفظ حرف مِلاونُک حرف مِلاونٕچ کوٗشِش کٔر مےٚ۔ تہٕ ییٖتِس کالَس مےٚ تَتھ تہِ کٔر مَشٕق تہٕ پَتہٕ لیکھۍ مےٚ جُملہٕ وُملہٕ۔ پَتہٕ اوس مےٚ دوس اَکھ اِنسچوٗٹ، أمۍ وُچھنَس بہٕ یَتھ سۭتی کَران، کیلیگرٛافی سۭتۍ، تہٕ یِمو دوٚپ، مےٚ چھِ کِتاب اَکھ، سُہ لَگی ژےٚ ضروٗرت۔ یِمو حظ دِژ مےٚ، تَتھ ٲس کِتابہِ ناو اعجاز رقم۔ اچھا۔ سُہ چھُ واریاہ برونٛٹھ، 47 برونٛٹھ تِم سُہ کِتاب لیٚچھمٕژ، تقریٖباً 70-80 ؤری چھِ، تَتھ چھِ ڈیٹ لیٚکھِتھ۔ تہٕ اَمہِ کِتابہِ دیُت مےٚ بڑیا مدد حظ۔ اچھا۔ اَتھ ٲس ہٲیِتھ کُس حرف کَتہِ پٮ۪ٹھ گژھِ شروٗع، کوٚت تام گژھِ شروٗع۔ تہٕ اَمِکۍ یِم جوڑُن کِتھ پٲٹھۍ چھُ؟ کٔر مےٚ اَتھ پٮ۪ٹھ تہِ مَشٕق حظ، تہٕ ہیوٚچھ مےٚ اوٚتام اُردو۔ اچھا، اُردو ہیوٚچھوٕ۔ اُردو ہیوٚچھ مےٚ، اُردو۔ ٹھیٖک۔ اُردو گوٚو۔ پَتہٕ یہِ حظ یہِ گوٚو اَکھ زٕ ؤری تہٕ مےٚ دوٚپ، بہٕ گژھٕ ہا أمِس اُستادَس نِش بیٚیہِ۔ جاوید صٲبَس نِش۔ جاوید صٲبَس نِش۔ ٹھیٖک۔ تہٕ مےٚ حظ نی کاپی سۭتۍ، مےٚ دوٚپمَس، ہے، مےٚ کٔرۍتو یَتھ تھوڑا بیٚیہِ کُنہِ جایہِ ما آسہِ غلطی۔ تٔمۍ ما ووٚنوٕ تۄہہِ، یہِ کیٛاہ یہِ یُتھُے یِمو یہِ وُچھ، دوٚپُکھ، ہے، ژٕ حظ چھُکھ میٛانہِ کھۄتہٕ اَصٕل لیکھان۔ ژےٚ کَتہِ ہیٚچھُتھ یہِ؟ مےٚ حظ کٔر مَشٕق یِتھَے کٔنۍ پانَے تہٕ بَڑٕ خۄش گٔے تِم۔ اچھا۔ تہٕ بَڑٕ وٕنکیٚس تہِ چھِ اَسہِ فونَس پٮ۪ٹھ، تِمَن چھُس بہٕ یِم پوسٹ ووسٹ ترٛاوان، بَڑٕ خۄش گژھان تِم۔ تہٕ ییٚلہِ کووِڈ-19 گوٚو، گٔے سٲری لاک ڈاوُنَس منٛز تہٕ مےٚ گوٚو بیٚیہِ یہِ جذبہٕ، بیٚیہِ، آ، بَس، مٲنۍ تو، یہِ چھُ مےٚ پرٛک کران کینٛہہ نتہٕ کینٛہہ۔ گوٚو نا سارنٕے آیہِ فرصت پننٮ۪ن پننٮ۪ن شوقن کُن تہِ کرہو توجہ مرکوز۔ اَڑیو لٲگۍ سیُن رَنُن، أڑۍ بنے شیف، اَڑیو لٲج سکیچنگ کرٕنۍ، اَڑیو لٲج پینٹنگ کرٕنۍ، اَڑیو لٲج شٲعری کرٕنۍ۔ تۄہہِ تہِ آسہِ مِلیمٕژ فرصت تَتھ منٛز۔ بِلکُل، واریاہ فرصت۔ تہٕ گوٚو مےٚ عربیَس، اَتھ وٕچھ مےٚ یوٗٹیوٗبَس پٮ۪ٹھ اَکھ واریاہ ہیٚچھناوان تَتہِ۔ تہٕ مےٚ کوٚر أمِس فالو، تٔمِس سۭتۍ کوٚر مےٚ پَتہٕ رٲبطہٕ تہِ، لۄکُٹ لٔڑکہٕ اَکھ اوس سُہ، مگر سُہ اوس نہٕ شکل ہاوان کینٛہہ۔ اچھا۔ آ، سُہ اوس ہیٚچھناوان یِم الف بے۔ مگر اَتھ چھُم اَکھ سوال، کووِڈ-19س منٛز یُس یہِ صحتُک عملہٕ اوس، یہِ اوس زیادٕ آوُر، تۄہہِ کِتھ کٔنۍ میلیو فرصت؟ آ، بہٕ اوسُس نٮ۪بر نیرٲنی، بہٕ اوسُس أنٛدرٕے۔ اچھا، تُہۍ ٲسِو نہٕ تِمن دۄہن گژھان اِنسٹِٹیوٗٹ کینٛہہ؟ آز چھِ مےٚ ییٖژاہ، مطلب، مٲنۍ تو تُہۍ، یَتھ سۭتۍ دِلچسپی۔ بہٕ چھُس نہٕ گرِ تہِ نیران نٮ۪بر کینٛہہ۔ مےٚ چھِ وَنان تِم گرِکۍ، گامٕکۍ، "ژٕ کَتہِ چھُکھ آسان؟ نہ چھُکھ ژٕ بازر نیران، زیادٕ سے زیادٕ چھُس بہٕ مسجد تام نیران بَس۔" تیٚلہِ مےٚ دۄہَس آسان بِہِتھ۔ بِہِتھ أتھۍ بَس، سۭتۍ۔ آ، أتھۍ سۭتۍ۔ مےٚ چھِ اَکھ تڑپ اَکھ اَمِچ حظ۔ یُس یہِ فن چھُ نا، یُس یہِ شوق چھُ آسان، یہِ پھانپھلاونہٕ خٲطرٕ چھِ ریاضت واریاہ ضروٗری۔ سُہ پَتہٕ کانٛہہ تہِ فن ٲسۍتن، سُہ فنِ موسیقی ٲسۍتن، سُہ شٲعری ٲسۍتن یا یہِ فنِ خطٲطی ٲسۍتن۔ اَتھ کُن چھِ أسۍ اَوَے وٕچھان کہِ نوجوان یۄس نسل چھِ کم چھِ گژھان، کیٛازِکہِ تِمن چھَنہٕ وۄنۍ تیٖژاہ تۄژھ، تیوٗتاہ برداشت کینٛہہ، کیٛازِکہِ اَتھ خٲطرٕ چھُ واریاہ صبر صبر ضروٗرت، صبر۔ تۄہہِ یِتھ کٔنۍ زَن تۄہہِ فرمووُ کہِ اَکھ حرف درست کرنہٕ خٲطرٕ لٔگۍ تۄہہِ رٮ۪تہٕ واد۔ بِلکُل۔ تو ییٚلہِ سُہ پۄختگی، ییٚلہِ سۄ ریاضت کٲم چھِ پَتہٕ کران، پَتہٕ ییٚلہِ سۄ باعمل چھِ یِوان، پَتہٕ چھِ شاہکار بَنان۔ تِم شاہکار چھِو تۄہہِ سۭتۍ تہِ أنۍمٕتۍ وٕنکیٚن، یِم أسۍ ہاوو پننٮ۪ن ناظریٖنَن۔ مگر تَمہِ برونٛہہ چھِ أسۍ اخبارن ہٕنٛز سُرخی تہِ واتناوان پننٮ۪ن ناظریٖنَن تام۔ تُہُنٛد اگر اجازت آسہِ، أسۍ واتناوو یِم سُرخی۔ ناظرین محترم، یہ شفیع صاحب کا کیلیگرافی کا سفر بہت ہی دلچسپ ہے اور اس میں کون سے پڑاؤ آئے اور کیسے یہ اس فن کے ماہر بنے، اس کے بارے میں ضرور بات کریں گے، لیکن ابھی وقت ہوا چاہتا ہے اخبارات کی سرخیاں ہم آپ تک پہنچائیں۔ اور پہلی خبر ایک اردو روزنامے سے، سردیوں میں بجلی کی بہتر سپلائی کے لیے 5200 کروڑ روپے کی منظوری، بنیادی ڈھانچے کو مضبوط بنانے کے لیے زمین کے نیچے تاریں بچھانے کی تجویز زیر غور۔ اسی اخبار سے ایک خبر، جموں کشمیر میں زلزلوں اور سیلاب سے ممکنہ تباہی کی روک تھام کا منصوبہ، بڈگام ضلع میں ای او سی کی تعمیر شروع، 1.5 لاکھ رضاکاروں کا تین مراحل میں انتخاب۔ جی۔ انگریزی روزنامہ میرے پاس ہے، اس سے سرخیاں ہیں، New surveillance system in offing as police eye major reforms۔ ایک اور خبر اسی اخبار سے، Srinagar Jammu National Highway to remain closed on April 7۔ جی۔ جی ناظرین محترم، ایک اور اردو روزنامہ اور اس میں موسم کے حوالے سے اور شاہراہوں کے حوالے سے ہی خبر شائع ہوئی ہے۔ لداخ شاہراہ بند، سونمرگ، گلمرگ، گریز اور مژھل میں برف باری، وادی اور جموں میں بارشیں، شاہراہ پر گاڑی پتھر کی زد میں آئی، تین غیر مقامی مسافر زخمی۔ میرے پاس یہ اردو روزنامہ ہے، اس سے سرخی ہے، مسجد نبوی صلی اللہ علیہ وسلم میں 1 کروڑ معتمرین کی حاضری، الیکٹرانک چپ والے 25,000 قالین کی حیران کن خصوصیات۔ جی، ایک اور اردو روزنامہ اور اس سے بھی دو خبریں آپ تک پہنچانا چاہیں گے۔ جموں کشمیر میں کووڈ لہر اتار چڑھاؤ کے ساتھ جاری، 31 متاثر، 41 شفایاب، کوئی اموات نہیں۔ وادی میں 29 نئے کیسز، فعال معاملات کی تعداد 150 سے متجاوز۔ ناظرین محترم، اب چونکہ ویسے چھُ یہِ کووِڈُک ناو بوٗزِتھ تھر تھر وۄتھان، اَسہِ ٲس نہٕ وۄمید کہِ بیٚیہِ پیٚیہِ اَسہِ یہِ تلقیٖن کرٕنۍ۔ وۄنۍ چھِ بیٚیہِ ایڈوایزری، کیازِ کہِ سورُے صحتُک عملہٕ چھُ اَتھ متعلق متحرک گوٚمُت۔ اَمیُک پھٲلاو چھُنہٕ بیٚیہِ ہیوٚتمُت کلہٕ کڑُن۔ تہٕ تَتھ ضِمنَس منٛز چھِ کینٛہہ ایڈوایزریٖز تہِ تِمو جٲری کَرِمَژٕ، یِم پبلک پلیسز، مارکیٹ پلیسز پٮ۪ٹھ، کیازِ کہِ یہِ ویریَنٹ چھُنہٕ تیوٗتاہ سِویَر کینٛہہ، یہِ چھُ تھوڑا مایلڈٕے، مگر اِنفیکٹِو چھُ واریاہ۔ اس لیے اگر أسۍ پبلک پلیسن پٮ۪ٹھ ماسکُک استعمال کرو، تَتھ چھُنہٕ حرج کانٛہہ۔ اردو روزنامہ میرے پاس ہے، اس سے یہ سرخی، موسم نے اجازت دی تو امسال تاریخی عیدگاہ میں ہوگا نماز عید کا اجتماع، عیدگاہ تاریخی جگہ اور سرینگر کا چہرہ۔ جی۔ انگریزی روزنامہ میرے پاس، ناظرین محترم، اور اس میں یہ خبر شائع ہوئی ہے، Kunfal Tunnel along Jammu Srinagar National Highway nears completion, one tube likely to be opened next week. جی۔ انگریزی روزنامہ، آخری انگریزی روزنامہ میرے پاس ہے، اس سے سرخی ہے، J&K government conducts social audit of works in panchayats، اور وی the people کے عنوان سے یہ خبر ہے، Springs provide clean and fresh water, but human negligence has played havoc, thereby reinforcing necessity to revocate them in J&K. جی۔ جی، آخری انگریزی روزنامہ، چونکہ ناظرین محترم، یہ دور آرٹیفیشل انٹیلیجنس اور مشین لرننگ، ڈیٹا سائنس کا دور ہے، اسی حوالے سے دو خبریں شائع ہوئی ہے۔ Google starts testing generative AI features in Gmail and Doc. ایک اور خبر اسی اخبار سے، اسی موضوع کے حوالے سے، artificial intelligence tool helps remove atmospheric blur from Cosmos images study. تو یہ تھی اخبارات کی سرخیاں جو ہر دن کی طرح ہم نے آج بھی آپ تک پہنچائی۔ آج ہم بات کر رہے ہیں اپنے مہمان محمد شفیع میر صاحب سے، جو کہ ایک کیلیگرافی آرٹسٹ ہیں۔ اور میں دیکھ رہا تھا، جب ہم سرخیاں پڑھ رہے تھے تو کیٛاہ تام ٲسۍ شفیع صٲب یتھ کاغذس پٮ۪ٹھ کیٛاہ تام لیکھان۔ اگر تُہۍ اسہِ ہیٚکِو وٕنکٮ۪ن ہٲوِتھ کیٛاہ لیوٚکھوُ تۄہہِ، مےٚ چھُ باسان یہِ چھُ لایو ڈیمو یُس تۄہہِ کوٚروٕ۔ او، یہِ چھُ میونُے ناو۔ ناظرین محترم، میں چاہتا ہوں کہ ہماری کیمرہ ٹیم اس پہ، کیونکہ اتھ یِم قلم لگان چھِ، تِم چھِنہٕ یِمن سۭتۍ کینٛہہ۔ یہِ کوٚر یِمو پینسل سۭتی تھوڑا بہت نموٗنہٕ، تہٕ یِمو چھُ اتھ پٮ۪ٹھ، اگر تُہۍ وٕچھِتھ ہیٚکِو، عمار لیوٚکھمُت چھُ یِمو میون ناو، تہٕ مےٚ باسان بطورِ تبرُک نِمہٕ بہٕ یہِ پانسٕے سۭتۍ۔ آ۔ بہت خوب۔ سٮ۪ٹھاہ جان، سٮ۪ٹھاہ جان۔ اچھا، یہِ چھُ سکیچ گۄڈٕ یِتھَے کٔنۍ یِوان کرنہٕ، پَتہٕ چھُ اَتھ منٛز نہ نیٖل تہِ ہٮ۪کو اَتھ بٔرِتھ؟ اہن حظ، یہِ چھُ یہِ حظ یہِ برٛونٛہہ کُن یِمے ڈبل پینسل سۭتۍ لیکھان۔ اچھا۔ اچھا۔ یہِ چھُ ڈبل پینسل حظ۔ اچھا، اچھا، اچھا۔ تہٕ ہُہ یہِ زٕ پینسل۔ یہِ چھِ زٕ پینسل۔ اہن حظ۔ اَمی سۭتۍ چھُ تُہۍ لیکھان، اَمہِ سۭتۍ چھُ اَڑٮ۪ن جایَن زٲویُل گژھان، اَڑٮ۪ن جایَن موٚٹ گژھان۔ اَتھ کیٛاہ چھُ رَٹنُک طریٖقہٕ آسان؟ اچھا، اینگل تہِ برابر یِتھ کٔنۍ رَٹُن۔ تھٲوِتھ۔ یِتھَے کٔنۍ بِلکُل قلمٕکۍ پٲٹھۍ۔ آ، کیٛاہ بہٕ ہاوو نا تۄہہِ۔ تَلہٕ حظ تھوڑا کینٛہہ ہٲیِو اَسہِ لایو ڈیمانسٹریشن، اَتھ کَرو أسۍ کوٗشِش۔ یہ دیکھیے ناظرین محترم، لائیو یہ کچھ لکھ رہے ہیں اور میں چاہوں گا کہ کیمرہ ٹیم ان پہ فوکس کرے اور ہم دیکھیں کہ کیسے۔ لیکھِو تُہۍ، تُہۍ لیکھِو۔ حالانکہ یہِ آسہِ نہٕ تیوٗت کلیئر یِوان کینٛہہ، البتہ ییٚلہِ یہِ مُکمل گژھِ تہٕ أتی ہاوو أسۍ ناظریٖن یِمو کیٛاہ لیوٚکھ۔ کیا بات، کیا بات۔ اللہ۔ واہ واہ، کیا بات ہے، کیا بات۔ کیا بات۔ یژھو أسۍ ییٚتہِ ہاوُن، اللہ لیوٚکھ یِمو وٕنکٮ۪ن لایو۔ چلو شفیع صٲب، یِم چھِنہ شاہکار، یِم تھاوو أسۍ گُڈ مارنِنگ کِس سیٹسٕے پٮ۪ٹھ أسۍ سجٲیِتھ، کیٛازِکہِ یِم لیکھِو تُہۍ ییٚتھی، یہِ روزِ اکھ نِشٲنی تہِ کہِ تُہۍ ٲسِو یور آمٕتۍ تہٕ تۄہہِ اوسوٕ یِم چیٖز لیکھمٕتۍ۔ خٲر، اَتھ سفرَس مُتعلِق ؤنۍتو اَسہِ پَتہٕ، ییٚلہِ وۄنۍ وارٕ کارٕ پۄختگی آیہِ تۄہہِ، گۄڈٕ کوٚروٕ تۄہہِ اُردو مُکمل، عربی یَس کُن کر گٔیوٕ؟ عربی یَس گٔے ییٚمہِ ساتہٕ کووِڈ گوٚو، کووِڈ 19، تٔتھۍ منٛز حظ ہیٚکہِ نہٕ اورٕ یورٕ کینٛہہ، تہٕ مےٚ گوٚو بیٚیہِ یہِ جذبہٕ پٲدٕ، بہٕ چھُس بِہتھٕے تہٕ بہٕ کَرٕ ہا اَتھ سۭتۍ کینٛہہ۔ تہٕ یہِ حظ، أتھۍ منٛز وٕچھ مےٚ یہِ یوٗٹیوٗبَس پٮ۪ٹھ ہیٚچھناوان یِم عربی کیلیگرٛافی۔ اچھا۔ تہٕ مےٚ کوٚر یِمَن فالو تہٕ بہٕ اوسُس ہیٚچھان، یِم ٲسۍ ہیٚچھناوان الف تہٕ بہٕ تہِ، مےٚ اوٚن قلم یہِ تہٕ کٔر مےٚ أتھۍ پٮ۪ٹھ أتھۍ مشق۔ کاپی ٲسِو تُہۍ تَتھ کران، یہِ تِم ہاوان ٲسۍ تِتھَے۔ البتہ مےٚ اوس نہٕ وُنہِ پتہ کینٛہہ اَتھ کُس یہِ کاغذ چھُ لگان، اچھا۔ یہِ حظ یہِ کٕم چیٖز چھِ لگان، یَتھ کُن یُس زَن آز چھُ مےٚ بنومُت حظ۔ پتہٕ گوس بہٕ قلم ژھانٛڈنہٕ خٲطرٕ، یہِ حظ یہِ بُک سیلرَس، مےٚ دوٚپ تٔمِس، یِتھُے قلم ما بَنہِ، یَتھ چھِ ژٔٹِتھ چھِ، یَتھ چھِ آسان کیلیگرٛافی قلمَس چھِ آسان بٕتھِ ژٔٹِتھ حظ۔ اوکے، اوکے۔ یہِ چھُ کیلیگرٛافی پٮ۪ن۔ یہِ چھُ کیلیگرٛافی پٮ۪ن، یہِ چھُ آسان ژٔٹِتھ بٕتھِ۔ أتی چھِ یِوان لیکھنہٕ اَصٕل اَمہِ سۭتۍ۔ یِمو دوٚپ، نہ، یِم قلم چھِنہٕ ییٚتہِ بَنان کِہیٖنۍ۔ تہٕ البتہ پٮ۪ن چھِ، تَتھ چھِ اِنک یِوان بَرنہٕ۔ تہٕ مگر مےٚ آیہِ نہٕ تَتھ سۭتۍ برابر، تَتھ چھِ پٮ۪وان اِنک تُلٕنۍ، ترٛاوٕنۍ۔ کیلیگرٛافی قلم ہٲیِو تُہۍ یِکُن۔ اَتھ چھُ آسان یہِ، تُہۍ چھِو وَنان، اَتھ چھُ یہِ دَن یہِ ژٔٹِتھ ہیوٗ۔ ژٔٹِتھ آسان، اَہَن حظ، نِب ہِش آسان بَنٲیِتھ۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ ہوٚل آسان ژٔٹِتھ، نِب۔ جی، جی، جی۔ اچھا۔ یہِ تہِ یَژھو أسۍ پنٛنٮ۪ن ناظریٖن ہاوُن، یُس زَن تِمَن تہِ فِکرِ تَرِ، أکہِ یہِ چھُ آسان حظ کیلیگرٛافی پٮ۪ن۔ اَتھ وٕچھِو تُہۍ، یۄس یہِ ٹِپ چھِ ییٚتہِ، اَتھ یہِ کَمہِ آیہِ چھِ۔ تہٕ یہِ چھُ تھوڑا ڈِفرنٹ آسان ہُمو مارکرو کھۄتہٕ۔ تۄہہِ آسہِ باسان یہِ ظٲہِر یہِ ما چھُ عام مارکر، مگر یہِ چھُنہٕ مارکر کینٛہہ، یہِ چھُ کیلیگرٛافی پٮ۪ن۔ چیٖسل، اَتھ چھِ وَنان خٲر، چیٖسل۔ یہِ مےٚ تۄہہِ تُہٕنٛزِ گُفتگوٗ منٛز یہِ مےٚ اَخذ ہیوٚک کٔرِتھ، مےٚ باسان پانَے ہیٚچھُن چھُ واریاہ مُشکِل، بَنسبت کہِ أسۍ گژھو کٲنٛسہِ وۄستادَس نِش، یُس وَتہٕ ہاوُک آسہِ، یُس اَسہِ گایڈَنٕس کَرِ، تَتہِ چھِ تھوڑا آسٲنی گژھان۔ بِلکُل۔ مگر ییٚلہِ سورُے پانَے پیٚیہِ دٔریافت کَرُن کُنہِ فَنَس خٲطرٕ، یہِ چھُ واریاہ مُشکِل۔ مگر یہِ پرٛوسیس چھُ پَتہٕ اَکھ پۄختہٕ آرٹِسٹ أکِس فنکارَس بَناوان، چھُنہ؟ یوٗتاہ مُشکِلات یِن، یوٗتاہ سختی اَتھ منٛز یِن، تَمہِ سۭتۍ چھِ اَتھ فَنَس منٛز بیٚیہِ پۄختگی تہٕ بلاغت یِوان۔ خٲر، اَکھ بیٛاکھ سیگمنٹ چھُ وٕنکیٚن اَسہِ پنٛنٮ۪ن ناظریٖن خٲطرٕ تھوٚومُت۔ أسۍ چھِ تعلیٖم ہِنٛدِ حوالہٕ یِم وٕنکیٚن جدیٖد تقاضہٕ چھِ، تِم کِتھ کٔنۍ کَروکھ پوٗرٕ پنٛنٮ۪ن سکوٗلَن منٛز، نِصاب کہِ حوالہٕ، پرناونہٕ کہِ طریٖقو حوالہٕ، کۄس جدت ہٮ۪کو أسۍ أنِتھ، کم اِنوویٹِو ٹیکنیکس ہٮ۪کو أسۍ استعمال کٔرِتھ، تَتھ مُتعلِق چھِ أسۍ زان دِوان پنٛنٮ۪ن ناظریٖن۔ ناظرین محترم، گُڈ مارننگ ایجوکیشن کا سیگمنٹ، ڈاکٹر طارق مرغوب صاحب آج کن موضوعات پہ گفتگو کریں گے، دیکھتے ہیں، اور اس کے بعد یہ جو شفیع صاحب کا کیلیگرافی کا سفر ہے، اس پہ گفتگو جاری رہے گی۔ آپ بنے رہیے ہمارے ساتھ، دیکھتے رہیے پروگرام گڈ مارننگ J&K۔ Good morning, السلام علیکم، آداب۔ آج ہم بات کریں گے born to win, conditioned to lose۔ ہمارے پاس کئی چیزیں ہیں جو ہم کر سکتے ہیں زندگی میں، لیکن اگر ایک بار فیل ہو جاتے ہیں، اگر ایک بار گر جاتے ہیں، تو ہمارے پاس ہمارا ماحول یا ہم سمجھیں ان انٹینشنلی ہمارے گھر والے کبھی یا ہمارے ٹیچرز ہمیں کہتے ہیں تم نہیں کر سکتے ہو، تو یہ چیزیں اگر دماغ میں بیٹھ گئی تو یہ کنڈیشننگ ایسی ہو جاتی ہے کہ پھر ہم اٹیمپٹ کرنے سے پہلے ہی ہتھیار ڈال دیتے ہیں کہ نہیں، اب تو فائدہ ہی نہیں ہے، میں جتنی بھی محنت کروں، میں اس کو آگے نہیں جا سکتا، میں کامیاب نہیں ہو سکتا۔ آپ دیکھ لیجئے گا، یہ آپ نے دیکھا ہوگا کہ اس کو کہتے ہیں گروتھ مائنڈ سیٹ۔ یہ گروتھ مائنڈ سیٹ ہوگا کہ نہیں، ٹھیک ہے، پیچھے کام فیل ہو گیا، آگے اٹیمپٹ میں کرتا رہوں گا تو میں کامیاب ہو جاؤں گا۔ آپ نے سنا ہوگا ہاتھی، ہاتھی دنیا میں سب سے طاقتور جانور ہے، یہ اپنی سونڈ سے تو پیڑ کو بھی اکھاڑ دیتا ہے، اور اس کی طاقت ایسی ہے کہ اس کے سامنے سارے بڑے بے بس ہیں، اتنی طاقت ہے اس میں۔ لیکن آپ دیکھ لیجئے کہ یہ ایک چھوٹی سی رسی کے ساتھ بندھا رہتا ہے، مالی اس کو جہاں چاہے، یہ ستلی کو نہیں کاٹتا، اس رسی کو، پتلی کو نہیں کاٹتا ہے۔ کیوں نہیں کاٹتا ہے؟ کیونکہ اس کو کنڈیشننگ ہو گئی ہے۔ بچپن میں جب یہ چھوٹا تھا تو اس کو زنجیروں سے باندھا جاتا ہے اور یہ بہت کوشش کرتا ہے، بلبلاتا ہے اس کو توڑنے کی زنجیر کو، مگر یہ زنجیر کو نہیں توڑ سکتا، اس میں بل آ جاتے ہیں۔ پھر آہستے آہستے اس کے دماغ میں آ جاتا ہے کہ نہیں، یہ بیکار ہے، یہ امپاسبل ہے، میں اس کو نہیں توڑ سکتا، میں اس رسی کو نہیں۔ تو بڑے ہو کے اس کو چھوٹی سی رسی، جو ہاتھی اپنی سونڈ سے پیڑ کو اکھاڑ سکتا ہے، وہ اس رسی کو نہیں کاٹتا، کیونکہ کنڈیشننگ ہو گئی ہے، میں نہیں کر سکتا، میں نے ایک بار کوشش کی تھی، اس دن مجھے لگی تھی، میں کامیاب نہیں ہوا۔ تو nothing is impossible, we just need to identify our own، ہمارے جو اسکلز ہیں ان کو ہم نکھاریں، واپس کوشش کریں تو فیلئر سے سکسیس میں آ سکتے ہیں۔ ہمارے پاس اٹیمپٹ، دیکھیے دنیا میں falling is never failing, the moment you quit you fail۔ ہم جتنی بار گرتے ہیں، دیکھیے رینگتے تھے جب ہم، تو ہم جتنی بار گرتے تھے ہمارے گھر والے تالیاں بجاتے تھے، ہمارا شیر اٹھے گا، اور ہم اٹھ گئے۔ تو گرنا ناکامی نہیں ہے۔ ٹام واٹسن جو ہے، IBM کے CEO، وہ کہتے ہیں، "If you want to succeed in life, double your failure rate." Attempt کرنا مت چھوڑیے، بار بار کوشش کرو گے تو کامیاب ہو جاؤ گے زندگی میں۔ یہ کنڈیشننگ ہماری ہوتی ہے بچوں میں، جب وہ اسکول میں اگر ٹیچر ان کو بولے نالائق ہیں، اگر بولے تم نہیں کر سکتے، تم آگے تم نے کوشش کی، تم نہیں، بس فیل ہو گئے تم۔ فیل کبھی مت کر لیجئے بچے، چاہے پیرنٹس ہو چاہے ٹیچرس ہو، بچے کو کبھی فیل مت کر لیجئے، کیونکہ وہ دماغ میں اس کے بیٹھ جائے گی، اس کی کنڈیشننگ ہو جائے گی، تو زندگی میں پوری طرح وہ سمجھے گا میں تو فیل ہوں گا، مجھے اٹیمپٹ کرنے سے کوئی فائدہ نہیں۔ ہاف ہارٹیڈلی وہ اٹیمپٹ کرے گا اور فیل ہو جائے گا۔ تبھی ہم کہتے ہیں کہ انکریج کیجئے، سیلف اسٹیم بتائیے، بیٹا کچھ بھی ہو، کسی بھی سوسائٹی سے آئے ہو، تم کر سکتے ہو یہ چیزیں، کوئی بھی بیٹا کر سکتے ہو۔ میٹر نہیں کرتا آپ کہاں سے آئے، میٹر یہ کرتا ہے کہ آپ کہاں جاؤ گے۔ وہ گول سیٹنگ سکھانا ہے بچوں کو اور ان کو انکریج کرنا ہے اور ان کو کہنا کہ you can do it. آج اگر تھوڑے نمبر کم آ گئے، کوئی نہیں، تمہارے ایفرٹس کم ہو گئے تھے، تم فیل نہیں ہوئے تھے۔ بچہ کبھی فیل نہیں ہوتا، اس کے ایفرٹس فیل ہو گئے ہیں۔ ایفرٹس کہیے بیٹا، دوبارہ ایفرٹ کرو گے تو کامیاب ہو جاؤ گے۔ یہ کرایا جا سکتا ہے بچوں کو، اسکولز میں کرایا جا سکتا ہے، تھرو ورک شاپس کرایا جا سکتا ہے۔ ISPD، Intellectual, Social and Personal Development Programs are must for overall growth اور اوور آل ڈیولپمنٹ اور اوور آل سکسیس کے لیے۔ آج آپ مجھے دے دیجئے اجازت اور اب دیکھ رہیے گڈ مارننگ J&K۔ شکریہ ڈاکٹر طارق مرغوب صاحب، جو آپ اتنی امپورٹنٹ انفارمیشن ایجوکیشن کے معاملے میں ہمارے تک پہنچاتے ہیں۔ اور ہم امید ہمیشہ یہی کرتے ہیں کہ ہمیں دیکھنے والے ناظرین، چاہے وہ پیرنٹس ہو، اسٹوڈنٹس ہو، ٹیچرز ہو، ان چھوٹی چھوٹی ٹپس کو ضرور سنیں، سمجھیں اور ان پر عمل ضرور کریں، کیونکہ آج کل کا دور ایسا ہے کہ سب موبائلز اور پڑھائی میں اتنا، مطلب، اتنا مصروف ہو گئے ہیں کہ انہیں بھول گیا ہے کہ ہماری اصل تربیت، ہمیں اصل کیسے چیزوں کو سیکھنا ہے۔ تو یہ بہت ہی امپورٹنٹ بات ہم تک پہنچاتے ہیں، تو ہم امید کرتے ہیں کہ آپ ان کو ضرور غور کریں گے۔ آج ہمارے اسٹوڈیو میں ہمارے گیسٹ تشریف فرما ہے محمد شفیع میر صاحب، جو کہ ایک کیلیگرافی آرٹسٹ ہے، اور ان سے ہم بات کر رہے ہیں ان کے آرٹ کے حوالے سے۔ آپ نے بتایا کہ آپ نے یہ سیکھا ہی، مطلب، پختگی آئی تۄہہِ پتہٕ کووِڈ وِزِ زیادٕ۔ اہن حظ۔ امہِ پتہٕ کِتھ پٲٹھۍ، مطلب، پھر آگے آپ نے اب سیکھا، پھر آپ نے اس میں کیا، مطلب، بنانا کیسے سٹارٹ کیا، پھر کیا کیا کیلیگرافیز بنائی، کیا کیا بنوو تۄہہِ؟ اہن حظ۔ امہِ پتہٕ کیا تُہۍ چھِو یہِ پنُن پریزنٹ تہِ کران، مطلب، کیا لوگ ہے جو یہ دیکھ پا رہے ہیں، تُہۍ چھِو سوشل میڈیاہس پٮ۪ٹھ تہِ یِم پوسٹ کران یا لُکن تام کِتھ پٲٹھۍ چھُ یہِ واتان؟ اہن حظ، سوشل میڈیاہس پٮ۪ٹھ چھُس بہٕ یِمے پوسٹ ترٛاوان تہٕ تَتھ چھِ واریاہ پسنٛد حظ کران۔ لُکھ چھا آرڈر تہِ دِوان؟ آرڈر تہِ چھا لُکھ دِوان؟ اچھا، تُہۍ چھِو صرف پنُن چلو، وۄنۍ گژھن نا آرڈر تہِ شروٗع۔ ییٚلہِ أسۍ تُہُنٛدۍ نموٗنہٕ ناظریٖنن ہاوو، اَسہِ نِش چھُ وٕنکیٚن اکھ یہِ نموٗنہٕ، أسۍ یژھو یہِ أسۍ ہاوو پننٮ۪ن ناظریٖنن۔ یتھ منٛز یُس یہِ رنٛگ چھُ آسان، یِم کم رنٛگ چھِ آسان؟ یتھ حظ چھِ ونان ایکریلِک کلر، یہِ چھُ یہِ حظ یہِ واٹر کلر۔ اچھا۔ واٹر کلر، یہِ چھُ یہِ حظ، اتھ یِوان گۄڈٕ بیک گراوُنٛڈ کرنہٕ حظ۔ اچھا۔ گۄڈٕ چھُ بیک گراوُنٛڈ یِوان بناونہٕ، پتہٕ چھُ یِوان کلر۔ پتہٕ چھُ یہِ پینسل سۭتۍ یُس لیوٗکھمُت آسہِ گۄڈٕنیتھ، اتھ چھُ یہِ حظ یہِ یِوان پتہٕ رنٛگ برنہٕ امہِ پتہٕ۔ ٹھیٖک، ٹھیٖک۔ جی ناظرین محترم، آپ دیکھیے۔ جی، اور ایک ہمارے پاس خیر کافی کثیر تعداد میں انہوں نے اپنی نمونے لائے، ہم کوشش کریں گے کہ ہر ایک نمونہ ہم آپ کو دکھا پائیں۔ یہ دیکھیے، یہِ کیٛاہ حظ چھُ لیکھِتھ؟ وربک فکبر۔ وربک فکبر۔ اتھ تہِ چھُو تۄہہِ بیک گراوُنٛڈس منٛز کیٛاہ تام عربی لیوٗکھمُت، چھُنہ؟ لیوٗکھمُت یِمے۔ آ، یُتھ زن امہِ سۭتۍ یہِ سجہِ۔ بیٚیہِ تہِ چھُ ییٚتہِ اَسہِ نِش الرحمان۔ الرحمان۔ بہت خوب۔ اسم الہی۔ أکہِ یتھ منٛز تہِ چھُو تۄہہِ کٔرمٕتۍ نا، مطلب، یِم پیٹرنز استعمال۔ یہِ چھُ الگ الگ بیک گراوُنٛڈ تُہۍ ہر کُنہِ تھاوان۔ اتھ منٛز چھُنہٕ ہیوٚچھمُت مےٚ کِہیٖنۍ، یہِ چھُ قُدرتی۔ اچھا، یہِ چھُ تخیل یِوان ذہنس منٛز تہٕ سُہ چھُو تُہۍ ورتاوان یتھ مےٚ چھُ حظ کاغذس پٮ۪ٹھ۔ کُنہِ ساتہٕ یُتھ گژھان، مطلب، راتھ کیُتھ چھُ، اگر مےٚ یِوان چھُنہ خیال ذہنس منٛز، آمد ہِش یِوان۔ بہٕ چھُس تَمے ساتہٕ وۄتھان تہٕ بناوان یِم پوسٹر۔ مگر اَسہِ ؤنۍ تو زِ ییٚلہِ پرکھاوُن آسہِ نا اَسہِ کہِ کُس چھُ اَصٕل کیلیگرافر، اہن حظ۔ اَتھ کم پیرامیٖٹرز چھِ، اَتھ کم اوصاف گژھن آسٕنۍ؟ کیٛازِکہِ یِژھ مےٚ رایٹِنٛگ چھےٚ نا، مےٚ چھِ تَمہِ حساب باسان سٲری کیلیگرافر۔ مےٚ چھِ تیٖژ خراب رایٹِنٛگ، تَمہِ حساب چھُ مےٚ باسان سٲری کیلیگرافر چھِ اَصٕل، مگر اَتھ آسان نا پَنٕنۍ کینٛہہ اصوٗل آسان یَتھ پٮ۪ٹھ پرکھاوُن۔ تھوڑا کٔرۍتو سُہ یَتھ منٛز نِشاندہی کہِ کیٛاہ اصوٗل چھِ آسان۔ اَتھ حظ چھُ پَنُن یہِ حظ یہِ اصوٗل چھُ اَتھ، اَتھ چھِ میجرمینٹ۔ مثال بہٕ تارو تۄہہِ فِکرِ، یُس یہِ قلم چھُنہٕ حظ، یَتھ چھِ قلم ییٚمہِ اینڈٕ پٮ۪ٹھٕ یَتھ اینڈَس تام، اَتھ چھِ وَنان قط۔ اچھا۔ قط۔ آ، اگر أسۍ ترٛاوو یہِ حظ یہِ، وٕچھِو تُہۍ کہِ یہِ چھُ، یَتھ چھِ وَنان حظ یِتھ کٔنۍ ترٛاوو نا پھیوٗر۔ یہِ یَتھ چھِ وَنان ییٚمہِ اینڈٕ پٮ۪ٹھٕ یَتھ اینڈَس تام، اَتھ چھِ وَنان اَکھ کَت۔ اَکھ کَت۔ اَکھ کَت۔ یا ییٚمہِ اینڈٕ پٮ۪ٹھٕ یَتَتھ تام، اَتھ چھِ وَنان بیٛاکھ اَکھ کَت۔ آ۔ ٹھیٖک۔ یِتھَے کٔنۍ وۄنۍ زَن لیکھو أسۍ ألِف حظ۔ اَہَن حظ۔ اَتھ چھُ پَنُن آسان تعداد، یہِ کٔژ، پَنُن میٖٹر۔ یہِ کٔژ کَت گژھِ آسُن۔ اچھا۔ مطلب، پانٛژھ کَتہٕ پٮ۪ٹھ چھِ گژھان شروٗع۔ اوکے۔ 10 کَتَن تام، اوکے۔ دٔہمِس کَتَس تام۔ سُہ یہِ چھُو تُہۍ انداز سۭتی پَتہٕ انداز، آ، یہِ چھُ پَتہٕ انداز، یہِ چھُ پَتہٕ اَتھٕ دَران پانَے۔ کیٛاہ بات، یہِ گوٚو زٕ کَت، یہِ گوٚو ترٛےٚ کَت، یہِ گوٚو ژور کَت، یہِ گوٚو پانٛژھ کَت۔ اچھا۔ اَکھ مِنٹ، یہِ بہٕ ہاوٕ ہا یہِ، کَرٕ ہا بہٕ ایکسپلین، أکہِ یِم ٲسۍ، یُس یہِ فرماوان ٲسۍ نا یِم۔ آ۔ وٕچھِو تُہۍ کَت، یُس یہِ میجرمنٹ آف کَت، یِم چھِ پانٛژھ کَت یِمو یَپٲرۍ ڈاٹس دِتمٕتۍ تہٕ یورٕ چھےٚ کُنی لاین۔ یہِ چھِ یِم اندازن کران پانے ذہنس منٛز کہِ مےٚ کٔژ کَت دِتۍ۔ ألِفس گژھِ مِنِمم پانٛژھ کَت آسٕنۍ۔ یُتھ کینوس آسہِ، یوٗتاہ بوٚڑ تۄہہِ بناوُن آسہِ کیلیگرٛافی، تَمی حساب چھُ تۄہہِ آسان۔ یُس زن مثال یہِ حظ، یہِ اگر یَتھ ألِف زن چھُ، یہِ زن چھُ پانٛژھ کَت۔ تہٕ اگر یہِ واریاہ زیوٗٹھ تہِ بناوون، یہِ دِیہِ نہٕ اَتھ سُہ سجاوٹ۔ سجاوٹ۔ آ، یا یِتھَے کٔنۍ چھُ بیٚیہِ پَنُن اَکھ سانچہِ۔ اَتھ چھُ پَنُن سانچہِ آسان، تَتھ منٛز ییٚلہِ پوٗرٕ ڈَلہِ، یہِ چھُ بَڑٕ خوٗبصوٗرتی دِوان حظ۔ سُہ چھُ اَتھ بیٚیہِ گژھِ اَتھ منٛز سۄ شارپنیس آسٕنۍ، بِلکُل، اَتھ منٛز گژھِ نہٕ آسٕنۍ اِریگولیرٹی کینٛہہ، اینڈولیشن گژھِ نہٕ آسٕنۍ۔ یہِ چھُ پَتہٕ اَتھٕ دَران حظ، یہِ چھُ پَتہٕ سٹروک ییٚمہِ ساتہٕ ترٛاوو أسۍ، یہِ چھُ پَتہٕ بِلکُل دَران، پَتہٕ چھُ ہاوان یہِ پَتہٕ پانَے کَتٮ۪تھ چھُ۔ بِلکُل، بِلکُل، بِلکُل۔ بیٛاکھ اَکھ نموٗنہٕ چھِ أسۍ یَتھ منٛز۔ یُس یہِ چھُ، یہِ کیلیگرٛافی، یَتھ منٛز چھُنہٕ اصوٗل کِہیٖنۍ حظ۔ اچھا، یہِ چھُ فری لانس۔ یہِ چھُ یِتھَے، یہِ چھُ فری، آ۔ یَپٲرۍ گژھِ تہٕ تَپٲرۍ، آ۔ فری سٹایل۔ تَوَے چھُنہٕ، آ، یہِ چھُ۔ یہِ چھُ فری سٹایل کیلیگرٛافی۔ یہِ چھُ ذہنَس منٛز یِوان، ییٚمہِ خیال بَناوٕ، اَتھ چھُنہٕ سُہ، البتہ یُس یہِ چھُ کہِ یہِ چھُ، یَتھ چھِ برابر اصوٗل۔ آ، یَتھ چھِ برابر اصوٗل۔ یَتھ چھِ برابر، یہِ کوٗتاہ گژھِ آسُن، یہِ کوٗتاہ گژھِ آسُن، ییٚتہِ پٮ۪ٹھ یوٚت تام کوٗتاہ گژھِ آسُن، ییٚتہِ پٮ۪ٹھ یوٚت تام۔ یہِ چھُ پَتہٕ پانَے اَتھٕ دَران حظ۔ اَتھ پَتہٕ انداز تہِ پانَے یِوان۔ یِتھ کٔنۍ ڈرایو کرنہٕ وِزِ اَسہِ پَتہٕ انداز چھُ یِوان، اِنسان کوٚت چھُ گٲڑۍ نِوان، دٔچھُن کوٗتاہ نِمو، کھووُر کوٗتاہ نِمو، یِتھَے کٔنۍ چھُ کیلیگرٛافی منٛز تہِ تۄہہِ انداز آمُت۔ خیر، بیٚیہِ چھِ اَسہِ نِش کینٛہہ نموٗنہٕ یِم وہ بلیک والا جو نیچے ہے، جی، جی۔ وہ بہت خوبصورت ہے، وہ ضرور دکھائیے۔ جی، پہلے یہ بھی دکھائیں گے اپنے ناظرین کو۔ یَتھ پٮ۪ٹھ کیٛاہ حظ چھُ یہِ لیکھِتھ؟ اللهم صل على محمد وعلى آل محمد۔ اچھا، درود شریف۔ درود شریف، كما صليت على۔ بیٚیہِ چھُ یہِ محمد، یہِ چھُ ڈبل لیکھِتھ حظ۔ صلی اللہ علیہ وسلم۔ وۄنۍ چھُو تُہۍ زیادٕ قرٲنی تہٕ بیٚیہِ عربی، آ، عربی زیادٕ تر کیلیگرٛافی کران۔ خٲر، بیٚیہِ چھِ اَسہِ نِش نموٗنہٕ ییٚتہِ۔ وۄنۍ ینہٕ تُہۍ وۄنۍ سُبُکدوش گٔیوٕ، ینہٕ تُہۍ رِٹایر گٔیوٕ، تۄہہِ چھا باسان کہِ تَنہٕ آو اَتھ فنَس منٛز زیادٕ نِکھار، کیٛازِ تُہۍ چھِو ہٮ۪کان وقت دِتھ اَتھ واریاہ؟ بِلکُل، بِلکُل، زیادٕ صرف تَنَے پٮ۪ٹھ کوٚر مےٚ اَتھ کُن زیادٕ حظ۔ یہِ حظ یہِ کووِڈ پٮ۪ٹھ ووٚنمو نا تۄہہِ، مےٚ کوٚر یہِ حظ کوٗتاہ وقت ٲسِو تُہۍ اَتھ دِوان؟ اَتھ حظ چھُس بہٕ چھُس دۄہَس آسان أتھۍ سۭتۍ۔ مےٚ چھُ دۄہَس چھُو تُہۍ آسان؟ دۄہَس آسان تقریٖباً، نٮ۪مازِ وِزِ چھُس بہٕ گژھان، بَتہٕ کھٮ۪نہٕ وِزِ آسان اورٕ یورٕ۔ بیٚیہِ چھُس بہٕ کُنہِ ساتہٕ نیران واک کَرنہِ تہٕ یِہوٚے 10، 15، 20 مِنَٹ۔ تہٕ زیادٕ چھِ مےٚ یِوان دۄہَس زٕ پوسٹَر چھِ گژھان یِم تیار مےٚ دۄہَس پوٗرٕ۔ زٕ یا ترٛےٚ۔ بَس۔ ییٚلہِ تُہۍ پوٗرٕ دۄہٕے اَتھ پٮ۪ٹھ وقف کٔرِو۔ اَتھ منٛز چھُ یِتھ کٔنۍ تۄہہِ ووٚنوُ کہِ مےٚ چھِ آمد یِوان، مےٚ چھُ اَکھ خیال یِوان کُنہِ ساتہٕ ذہنَس منٛز، تہٕ بہٕ چھُس جلدی پَتہٕ کاغذ تہٕ یہِ قلم ہٮ۪تھ کَران۔ اَتھ منٛز چھُ یہِ گژھان کہِ کُنہِ ساتہٕ چھُ خیال کینٛہہ یِوان، مگر کینوَسَس پٮ۪ٹھ چھُ الگٕے کیٛاہ تام تصویٖر بَنان۔ تہِ تہِ چھا گژھان کُنہِ ساتہٕ؟ تہِ تہِ ہیٚکہِ گٔژھِتھ، آ۔ یہِ چھُنہٕ اِنسانَس پَیی آسان مےٚ کہِ یہِ بَنوو نہٕ مےٚ مِثال۔ مطلب، مےٚ چھُنہٕ پَیی کہِ بہٕ کیٛاہ بَناوٕ، یہِ کیٛاہ۔ صرف یہِ تَمے ساتہٕ چھُ یِوان یہِ زَن اورَے، یِتھ کٔنۍ بَناوو، یِتھ کٔنۍ بَناوو، یِوان کہِ یہِ چھُ بَناوُن، اَتہِ چھُ پَتہٕ یی بَنان، ہاں۔ بیٚیہِ یُس تُہۍ یہِ میجرمینٹ چھِو کران، یہِ چھِو تُہۍ ناپان کِنہٕ یہِ چھُ اکھ ذہنی میجرمینٹ آسان؟ یہِ چھُ انداز۔ بِلکُل، اکھ انداز آسان کہِ برابر بیچ میں یا سائیڈ پہ یہِ چھُ، مٲنۍ تو تُہۍ، بالکل بیٹھتا ہے۔ بہٕ چھُس دَپان، یہِ حظ یہِ چھُ اللہ تعالیٰ سُنٛدُے کیٛاہ تام دیُن۔ کہِ تٔمۍ ژور میون اَتھٕ اَمہِ پَنٕنۍ یہِ کلام لیکھنہٕ خٲطرٕ۔ یہِ چھُ اللہ تعالیٰ سُنٛدُے کیٛاہ تام۔ کیٛاہ بات، یہِ چھُ بِلکُل۔ نَتہٕ چھُس نہٕ بہٕ اَتھ لایقٕے۔ مگر اللہ تعالیٰ سُنٛد چھُ عنایت کیٛاہ تام، تٔمۍ ژورنَس بہٕ پَنُن کلام لیکھنہٕ خٲطرٕ۔ یہِ چھِ سعادت مندی۔ مگر اَتھ منٛز آسہِ نا تۄہہِ، مطلب، ٹھیٖک چھُ، تۄہہِ چھُو نہٕ کٲنٛسہِ نِش ہیوٚچھمُت کینٛہہ، مگر تُہۍ ٲسِو وٕچھان لُکَن ہٕنٛز کٲم۔ وٕچھان۔ ییٚتہِ کَم، مطلب، أسۍ وَنو سب کانٹِنٮ۪نٹَس منٛز کیلیگرٛافر بٔڑۍ بٔڑۍ چھِ، یِہُنٛد تُہۍ وٕچھان چھِو، تِہُنٛد چھُنہٕ مےٚ تعارُف حظ کِہیٖنۍ۔ مگر تِہٕنٛز ؤرٕک چھِو تُہۍ وٕچھان۔ بہٕ وٕچھان چھُس، آ۔ تہٕ یہِ حظ یہِ ییٚلہِ اَصٕل کیلیگرٛافی وٕچھِ اِنسان، اَمہِ سۭتۍ چھا ہیٚچھان؟ واریاہ، اَہَن حظ، بِلکُل، بِلکُل۔ مےٚ کَرے واریاہَن سۭتۍ ییٚتہِ کوٗشِش سَمکھنٕچ تہِ، تِمو دیُت نہٕ اَتھ کُن تھوڑا توجہ۔ خاص توجہ کِہیٖنۍ کہِ ژٕ یہِ اَسہِ نِش یا أسۍ کَرو مُلاقات یا یہِ۔ تہٕ وَنیٛان تہِ مےٚ واریاہ حظ، أتھۍ فیس بُکَسٕے پٮ۪ٹھ۔ تہٕ پَتہٕ یہِ حظ کوٚر مےٚ پانَے اَتھ سۭتۍ محنت۔ پَتہٕ گوس بہٕ اَکہِ دۄہ أکِس دُکاندارَس نِش، مےٚ دوٚپ تٔمِس، مےٚ دِ یہِ قلم ژٕ، کیلیگرٛافی قلم۔ تٔمۍ یہِ حظ دوٚپ، نہ، یہِ ژٔٹِتھ چھُنہٕ اَسہِ قلم آسان، ہُہ نَرٕ قلم چھُ۔ مےٚ دوٚپُس، نہ، تِم چھِ مےٚ۔ تہٕ تٔمۍ دیُت مےٚ اَکھتُے، دوٚپُن، یہِ ژٕ نہِ یہِ برُش، برُش سیٹ دیُت مےٚ تٔمۍ، تہٕ بیٚیہِ دیُتُن یہِ حظ یہِ واٹر کلر بۄکٕس۔ تہٕ یہِ پیپر ییٚمیُک اوس نہٕ مےٚ پَیی، یَتھ کُس پیپر لگان کیٛاہ۔ یہِ تہِ دیُت تٔمۍ، دوٚپُن، یہِ نہِ ژٕ، یہِ تہِ چھُ لگان أتھۍ کیلیگرٛافی۔ کیٛاہ، یہِ چھا کیلیگرٛافی خٲطرٕ؟ یَتھ چھِ وَنان آیوری پیپر۔ Ivory paper. اہن حظ، یہِ چھُ خصوٗصی آسان الگ پیپر، آیوری پیپر۔ تہٕ یہِ حظ یہِ پَتہٕ کوٚر مےٚ أتھۍ پٮ۪ٹھ، بَنوو مےٚ پوسٹر اَکھ گۄڈٕنیُک۔ یُتھُے مےٚ گۄڈٕنیُک بَنوو تہٕ مگر مےٚ ٲس نہٕ پَتہ کِہیٖنۍ، یَتھ گژھِ الگ لایٹ رنٛگ آسُن، یَتھ گژھِ تیز آسُن، أتی چھِ نیران یہِ الگ۔ پَتہٕ اوس اَکھ بَچہٕ اَکھ، سُہ چھُ تصویٖر وصویٖر بَناوان۔ تٔمِس ووٚن مےٚ، مےٚ کر تھوڑا اَتھ منٛز رہنمٲیی۔ تٔمی ووٚن مےٚ پَتہٕ، دوٚپُن، اَتھ گژھِ ہُہ آسُن الگ کَلر، یہِ گژھِ آسُن الگ کَلر۔ أتی چھُ یہِ نوٚن نیرِ۔ آ۔ پَتہٕ بَنٲے مےٚ پوسٹر تہٕ تَمہِ سۭتۍ کوٚر تٔمۍ تہِ مےٚ تھوڑا رہبری۔ پَتہٕ نی مےٚ تٔمِس دُکاندارَس نِش اوترٕ، یہِ حظ یہِ سرینگر، یہِ لال چوک، تٔمِس ہٲے مےٚ، مےٚ دوٚپمَس، تٔمِس چھِ یِم پوسٹر، سُہ چھُ یِم شیٖشہٕ ویٖشہٕ کٕنان، فریم بَناوان۔ آ، تٔمِس دِتۍ مےٚ واریاہ پوسٹر۔ تٔمۍ دوٚپ، نہ، ژٕ بَناو بوٚڑ اَصٕل۔ مےٚ دوٚپمَس، بوٚڑ چھُنہٕ ییٚمہِ لۄکٹہِ قلمہٕ سۭتۍ بَنان کینٛہہ، یہِ چھُ بَنان بُرشہِ سۭتۍ۔ مےٚ چھُنہٕ وۄنۍ تَگان بُرشہِ سۭتۍ لیکھُن کِہیٖنۍ۔ پَتہٕ آو مےٚ اَکہِ دۄہ ذہنَس منٛز، مےٚ رَلٲے مےٚ زٕ پٮ۪نسَل۔ مےٚ دوٚپ، بہٕ کَرٕ أتھۍ پٮ۪ٹھ ٹرٛاے۔ مےٚ بَنوو اَمے سۭتۍ ماشاء اللہ لیوٚکھ مےٚ گۄڈٕنٮ۪تھ۔ اچھا، یہِ چھا تۄہہِ پانَے کوٚرمُت؟ یہِ چھُ مےٚ پانَے کوٚرمُت، آ۔ زٕ پٮ۪نسَل رَلٲیِتھ یِتھ کٔنۍ۔ ہوومَے نا تۄہہِ مےٚ؟ زٕ پٮ۪نسَل رَلٲیِتھ۔ یہِ کوٚر مےٚ پانَے، یہِ چھُنہٕ مےٚ کٲنٛسے ہوومُت۔ مےٚ دوٚپ، بہٕ لیکھٕ تہٕ پَتہٕ یُتھُے مےٚ لیوٚکھ تہٕ اَتھ کوٚر مےٚ پَتہٕ سکیچ سۭتۍ أتھۍ پٮ۪نسَل رٕکھۍ پٮ۪ٹھ۔ یہِ گوٚو اَمہِ سۭتۍ پۄختہٕ۔ پَتہٕ کوٚر مےٚ اَتھ، پَتہٕ چھُ پٮ۪وان یہِ آبَس منٛز ترٛاوُن سورُے شیٖٹ۔ اوکے۔ آ، ترٛوو آبَس منٛز، کوٚر خۄشِک، پٮ۪ٹھٕ ترٛٲیِس کَلر، مُختٔلِف کَلر۔ یہِ چھُ پانَے اَتھ دِوان حظ یہِ، کہِ بہٕ ہاوٕ نہٕ، یَتھ چھُ کیٛاہ اَڑٮ۪ن جایَن یہِ لایٹ، اَڑٮ۪ن جایَن لیوٚدُر، اَڑٮ۪ن جایَن بدل کَلر۔ آ، یہِ چھُو تۄہہِ آبَس منٛز ترٛوومُت؟ یہِ چھُ آبَس منٛز ترٛاوان گۄڈٕ۔ پَتہٕ چھِ ترٛاوان اَتھ مُختٔلِف جایَن مُختٔلِف کَلر۔ یہِ چھُ پَتہٕ پانَے کۭژاہ جاے رَٹہِ سُہ رنٛگ۔ آ، تَمہِ پَتہٕ چھِ یہِ حظ یہِ ہُتھ یِوان پَتہٕ الگ کَلر بَرنہٕ قلمہٕ سۭتۍ، یَتھ منٛزَس یُس پٮ۪نسَل سۭتۍ اَسہِ لیوٚکھمُت چھُ۔ آ، پَتہٕ ییٚلہِ خۄشِک وۄشِک گژھِ، پَتہٕ چھِ یَتھ یہِ، یہِ تہِ کوٚر مےٚ اَتھ پانَے یہِ، یہِ چھُنہٕ حظ یہِ کہِ یِم ڈاٹ یَتھ کرٛہِنۍ۔ جی۔ أکہِ یِم کرٛہِنۍ ڈاٹ، آوُٹ لاین۔ آ، یہِ کوٚر مےٚ اَتھ پانَے۔ اَمہِ سۭتۍ دیُت أمۍ زیادَے لُک۔ آ، اَمہِ سۭتۍ گوٚو یہِ کہِ واریاہ۔ سٲنۍ ناظریٖن وٕچھان تُہُنٛد یِم نموٗنہٕ۔ اَمہِ سۭتۍ گوٚو یہِ واریاہ یہِ حظ یہِ الگ، یہِ درٛاو کہِ لایٹ درٛاو الگ، یہِ ڈارٕک۔ آیوری پیپرَس پٮ۪ٹھ چھُو تۄہہِ کوٚرمُت، سۭتۍ سۭتۍ چھُو تۄہہِ فوٹو پیپرَس پٮ۪ٹھ تہِ کینٛہہ نموٗنہٕ بنٲومٕتۍ۔ آ، فوٹو پیپرَس پٮ۪ٹھ۔ تِم تہِ ہاوو أسۍ ناظریٖن، تَلہٕ حظ یِم پِلنٲیتو تُہۍ یوٗرۍ، یِم تہِ ہاوو۔ آ، بِلکُل۔ یہِ چھُ فوٹو، اَتھ کیٛاہ ڈِفرَنس چھِ آیوری پیپرَس تہٕ فوٹو پیپرَس؟ یہِ چھُ حظ، یہِ چھُ واٹر پروٗف آسان حظ۔ یہِ اگر آبَس منٛز تہِ ترٛاوون، یہِ اَتھ گژھِ نہٕ کِہیٖنۍ۔ یہِ رنٛگ نیرِ نہٕ۔ رنٛگ تہِ نیرِ نہٕ اَتھ کِہیٖنۍ۔ اوکے۔ بیٚیہِ چھُ یُس یہِ اِنک چھِ حظ، یہِ چھِ لگان اَتھ، اَتھ چھِ وَنان alcohol ink. Alcohol ink. Photo paper. یہِ ٲس اَکھ، یہِ حظ، یہِ اَتھ اِنسٹاگرٛامَس پٮ۪ٹھ بٔچی اَکھ، تٔمِس وٕچھ مےٚ اَکہِ دۄہ یہِ پوسٹ اَتھ پٮ۪ٹھ۔ مےٚ دوٚپ تٔمِس، یہِ بیک گرٛاوُنٛڈ کِتھ کٔنۍ چھَکھ ژٕ دِوان؟ تٔمۍ ووٚن، اَتھ چھِ لَگان الکوحل اِنک۔ اچھا۔ تہٕ مگر یہِ بَنی نہٕ ییٚتہِ کِہیٖنۍ۔ ییٚتہِ چھِنہٕ وۄنۍ یہِ استعمال کران کینٛہہ۔ گوٚو اِنسٹاگرٛام چھُو تُہۍ چلاوان؟ اہن حظ، اِنسٹاگرٛامَس پٮ۪ٹھ چلاوان۔ اَتھ پٮ۪ٹھ چھُنہ، گوٚو تشہیٖر دِنہٕ خٲطرٕ یُس یہِ سوشل میٖڈیاہٕکۍ یِم پلیٹ فارمز چھِ، اِنسٹاگرٛام چھُ، فیس بُک چھُ، مےٚ چھُ باسان یِم تہِ ہیٚکِو تُہۍ پننہِ ایڈورٹیٖزمٮ۪نٛٹ خٲطرٕ استعمال کٔرِتھ۔ بِلکُل، اہن حظ، یِم حظ چھِ، مےٚ چھِ بٔرِتھ، اَتھ پٮ۪ٹھ چھِ واریاہ لۄکٕٹۍ لۄکٕٹۍ، ہے نا، بچہِ تہٕ بچی یِم کیلیگرٛافی کران چھِ، پتہٕ پنٕنۍ کٲم کٕنان تہِ چھِ، بِلکُل۔ فریم وغیرہ تہِ چھِ بنان۔ تُہۍ وٕچھِو، یہِ چھُ فوٹو پیپرٕکۍ کینٛہہ نموٗنہٕ أسۍ وٕنکیٚن پننٮ۪ن ناظریٖنن ہاوان۔ یَتھ پٮ۪ٹھ کلر کمبینیشن تہِ واریاہ خوٗبصوٗرت۔ بہت زیادہ۔ اور یِم چھِ تھوڑا نا تِم کلر رِفاینمٮ۪نٛٹ یۄس یِمن منٛز چھےٚ، سۄ چھَنہٕ ہُمن منٛز کینٛہہ۔ یِم چھِ یِوان نا بِلکُل برجستہٕ پھٔلِتھ یِم رنٛگ۔ کیٛاہ بات، کیٛاہ بات، اللہ اکبر۔ بیٛاکھ اکھ لاسٹ اَمیُک نموٗنہٕ چھُ الرحمان۔ تہٕ خبر، تُہنٛدِ وقتہٕ شاید چھِنہٕ ٲسمٕتۍ وۄستاد تۄہہِ کینٛہہ یا یِم تۄہہِ باضٲبطہٕ نہ کیلیگرٛافی ہیٚچھناوان۔ آز چھُس بہٕ وٕچھان، آئے دن ہم دیکھتے ہیں کہ فلاں کورس حظ چھُ، بیسک کورس چھُ یِتھ کٔنۍ، پروفیشنل کورس چھُ یِتھ کٔنۍ۔ تیٖتۍ انسٹِٹیوٗٹ چھِ، تیٖتۍ وۄستاد چھِ وٕنکیٚن وۄنۍ کیلیگرٛافی ہیٚچھناوان۔ سکوٗلن منٛز تہِ کوٚرُکھ وۄنۍ انٹرڈیوٗس، کیٛازِ کہِ سکوٗلن منٛز تہِ چھِ بچن منٛز وٕچھان کٲنٛسہِ چھُ، مطلب، خوشنویٖس چھُ سُہ، خوش خط چھُ، أمِس ہسا چھِ رایٹِنٛگ اصل۔ تٔمِس چھِ تٔتی پتہٕ سُہ کیلیگرٛافر کانٛہہ انسٹرکٹر انان، سُہ چھُ پتہٕ تٔمِس باضٲبطہٕ اتھ منٛز نہ تعلیٖم، رہبری کران، رہنمٲیی کران کہِ یہِ چھُ لفظ یِتھ کٔنۍ کرُن، یہِ چھُ یِتھ کٔنۍ کرُن۔ اگر مےٚ چھُ باسان تُہنٛدِ وقتہٕ تہِ آسہِ ہا، مےٚ چھُ باسان امہِ کھۄتہٕ زیادٕ واریاہ آسہِ ہا کٲم آسہِ ہا تۄہہِ کٔرمٕژ۔ وۄنۍ خٲر، دیر آید درست آید۔ بہٕ چھُس دَپان، اگر ژٕ مےٚ وٕنکیٚس تہِ کانٛہہ اُستاد میلہِ، بہٕ گژھٕ وٕنکیٚس تہِ تٔمِس نِش یہِ حظ یہِ ہیٚچھنہٕ خٲطرٕ۔ ہیٚچھنَس نٕے چھَنہٕ کانٛہہ وٲنٛس۔ ہیٚچھنَس چھَنہٕ کٕہٕنۍ تہِ۔ مےٚ چھُ سخ لگاو اَتھ سۭتۍ، اَتھ فنَس سۭتۍ، زبردست لگاو۔ مٲنِو تُہۍ، بہٕ چھُس راتھ کِس اگر نہٕ بہٕ ہُشار گژھٕ نہ حظ، مےٚ چھےٚ نیٚنٛدٕر یِوان کِہیٖنۍ۔ بہٕ چھُس وۄتھان یکدم وضوٗ بَناوان تہٕ بَس لاگان أتھۍ کُن بَناوان۔ واریاہ پوسٹر چھِ مےٚ راتھ کِس تہِ بَنٲومٕتۍ۔ اچھا، یہِ چھُ اکھ ڈِفرنٹ نموٗنہٕ اکھ نا، یَتھ مُتعلِق ؤنۍ تو اَسہِ، یہِ کیٛاہ چھُ؟ یہِ چھُ حظ یہِ، یَتھ چھُ کلر یِوان، یہِ پٮ۪ن چھُنہٕ حظ، یہِ چھُ یہِ حظ یہِ گولڈن۔ Golden pen. اَتھ چھِ وَنان میٹیلِک کلر۔ Metallic colour. یہِ پیپر کیٛاہ چھُ؟ یہِ چھُ یِہوٚے آیوری پیپر۔ آ، آیوری پیپر۔ اَتھ چھُ اورَے بیک گراوُنٛڈ۔ یہِ چھُو تۄہہِ پانہٕ کوٚرمُت یَتھ؟ یہِ چھُ اورَے حظ پیپر اورَے۔ اچھا۔ بنٲیِتھ کرٛہنُے۔ اَتھ پٮ۪ٹھ چھُ تِمن گولڈن سۭتۍ۔ اَتھ چھُ گولڈن سۭتۍ یِوان لیکھنہٕ۔ کیا بات ہے، یہ دیکھیے کتنا خوبصورت ہے۔ یہ تو بالکل ڈیجیٹل لگ رہا ہے۔ ہم گھر کے ڈیکوریشنز کے لیے کچھ چیزیں استعمال کرتے ہیں نا، فار ایگزامپل پیپر مٲشی چھِ أسۍ استعمال کران، یا بدل کینٛہہ چیٖز چھِ أسۍ، وال پیپر چھِ أسۍ استعمال کران۔ مےٚ چھُ باسان یِم شاہکار تہِ ہٮ۪کوکھ أسۍ ڈیکوریشن خٲطرٕ استعمال کٔرِتھ۔ یہِ چھُ بیٛاکھ اکھ نموٗنہٕ ییٚتہِ، یہِ چھُ شاید واٹر کلرٕے، چھُنہٕ حظ؟ اہن حظ، واٹر کلر۔ یہِ چھُ واٹر کلر۔ کیا بات، کیا بات۔ مےٚ چھُ باسان اگر وۄنۍ ناظریٖنو منٛز کٲنٛسہِ آسہِ وٕنکیٚن شوق اشتیاق یِمو منٛز کانٛہہ ہٮ۪نُک، تِم ہٮ۪کن تۄہہِ سۭتۍ رٲبطہٕ قٲیِم کٔرِتھ۔ تۄہہِ چھُ شاید انسٹاگرام پیج، انسٹاگرام، محمد شفیع میر۔ محمد شفیع میر۔ ناظرین محترم، اگر آپ ان نمونوں میں سے کوئی نمونہ لینا چاہیں، خیر، قیمتیں تو یہ خود وضع کریں گے پھر آپ سے رابطے پہ۔ ان کا انسٹاگرام پیج محمد شفیع میر ہے، تو وہاں پہ آپ رابطہ کر کے جو ہے، اگر وۄنۍ کانٛہہ یژھِ کسٹمایز بناوُن، فار ایگزامپل، مےٚ چھُ پنُن ناو بناوناوُن، بِلکُل، آ۔ یا چھُ مےٚ کٲنٛسہِ دوستہٕ سُنٛد ناو بناوُن، سُہ آرڈر تہِ ہٮ۪کوا أسۍ دِتھ؟ بِلکُل، آ، سُہ تہِ حظ ہٮ۪کو بنٲوِتھ۔ سُہ کۭتِس کالس منٛز کٔرِو تُہۍ مُکمل؟ دۄہس منٛز ہٮ۪کو بنٲوِتھ۔ لگ بگ یُس یہِ اکھ واٹر کلرٕچ یۄس یہِ کیلیگرافی چھِ، یتھ کوٗتاہ قۭمتھ زن کٔرِو تُہۍ؟ وۄنۍ چھُنہٕ تۄہہِ اَتھ مُتعلِق نہ، نہ، بہٕ وَنو، کیٛازِ وَنو نہٕ؟ جی۔ تیوٗتاہ تہِ چھُنہٕ یہِ درٛوگ کینٛہہ۔ درٛوگ کِہیٖنۍ۔ 20 رۄپیہِ چھِ پیپر یِوان حظ۔ ٹھیٖک۔ تُہۍ تو مٲنۍ تو رنٛگ ونٛگ ہٮ۪تھ 20 رۄپیہِ گژھِ یہِ تیار مےٚ۔ اوکے۔ آ، اگر بہٕ اَتھ یہِ لیمنیشن بناو یورے۔ ٹھیٖک۔ یَتھ چھِ 30 رۄپیہِ حظ لگان لیمنیشن بناونس۔ یہِ چھُو تۄہہِ لیمنیٹ کٔرِتھ؟ آ، بِلکُل۔ 30 رۄپیہِ دِمو ژےٚ خصوٗصی۔ ٹھیٖک، ٹھیٖک۔ لیمنیشن کٔرِتھ۔ اوکے۔ کٔژ گٔے؟ 30، 30 گٔے 50۔ ٹھیٖک۔ پتہٕ وٕچھتو پانے مےٚ کوتاہ دِیِو بناونس۔ مےٚ چھِ لگان اتھ 3 گٲنٛٹہٕ، 4 گٲنٛٹہٕ بناونس۔ تُہُنٛد محنت۔ ؤنِو کوتاہ دِیِو، تُہی ؤنِو۔ نہ، سُہ ما، تَمیُک ہٮ۪کو نہٕ أسۍ کِہیٖنۍ انداز لٔگِتھ، کیٛازِ کہِ میانٮ۪ن نظرن منٛز چھُنہٕ یِمن اتھ فنس تہٕ اتھ ہُنرس کٕہٕنۍ تہِ مۄل۔ یہِ چھُ واریاہ مۄلُل سرمایہِ، بیٚیہِ چھُنہٕ یہِ صرف فنٕے یوت کینٛہہ، یہِ چھُو تُہۍ سٲنِس ثقافتس لول بران، سٲنِس ثقافتس، تہذیٖب و تمدُنس گۄڈٕ بران۔ علمس لول بران۔ کیٛازِ کہِ فنکار چھِ آسان عکاس اکہِ تہذیٖبٕکۍ۔ یہِ کینٛژھا تُہۍ لیکھِو، تِم چھِ اخلٲقی قدرٕ بیان کران اکہِ سِولایزیشنٕکۍ۔ تو یہِ چھُ اکھ واریاہ بوٚڑ کنٹریبیوشن، مےٚ چھُ باسان۔ یہِ فن نِیِو تُہۍ زندگی منٛز برونٛہہ کُن تہٕ آیندٕ تہِ روٗزِو تُہۍ أتھۍ سۭتۍ وابستہٕ۔ لاسٹس پٮ۪ٹھ ہاوو أسۍ یہِ تہٕ کیٛاہ میسیج آسہِ تُہنٛز، یِم ہیٚچھُن چھِ یژھان کیلیگرافی تِہنٛدِ خٲطرٕ؟ اَسہِ نِش چھِ وۄنۍ 30 سیکنڈ کُل پروگرامس۔ میسیج چھِ یہِ تِمن ہٕنٛدِ خٲطرٕ، اتھ گژھِ آسُن صبر، بیٚیہِ گژھِ شوق، جذبہٕ آسُن، جذبہٕ، اَمیُک یہِ فن حٲصِل کرنُک جذبہٕ آسُن، تہٕ بیٚیہِ گژھِ صبر، اتھ چھِ صبر زیادٕ ضروٗرت۔ نتہٕ چھِ أڑۍ، مےٚ نِش آیہِ أڑۍ ہیٚچھنہٕ خٲطرٕ، تِمو ہیوٚچھ رٮ۪تس کھنٛڈس تہٕ پتہٕ ترٛووُکھ پتہٕ اَڈلیٚکُے، پتہٕ دِژ نہٕ تِمو اتھ کانٛہہ دلچسپی حظ کِہیٖنۍ۔ یہِ چھُ مےٚ شوق زبردست، یہِ لاسٹ یُس أسۍ ہٲیِو تُہۍ مےٚ، یہِ چھُ شوق اَمیُک۔ أتھۍ سۭتۍ کرو أسۍ کنکلوڈ۔ ہم چاہتے ہیں کہ ہماری کیمرہ ٹیم اس پہ فوکس کرے اور اسی کے ساتھ ہم اجازت بھی لیں گے۔ شفیع صٲب، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، تُہۍ آیوٕ پروگرامس منٛز۔ یہِ گٲنٛٹہٕ کِتھ کٔنۍ درٛاو، تُہُنٛدۍ نموٗنے ہاوان ہاوان درٛاو یہِ۔ اللہ تعالیٰ دِیٖنو تۄہہِ تہِ اجر۔ آمین۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ صحیح سلامت، بیٚیہِ تُہُنٛد یِم ہُنر مند اَتھٕ تھٲیِن سلامت۔ اللہ تعالیٰ دِیِن اَتھ ہُنرس بیٚیہِ پوچھر تہٕ مزید نکھار یِیِن اَتھ منٛز۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ Oh, thank you so much, thank you so much. چلیے، یہ جی ایک گفٹ بھی ہم نے حاصل کر لیا۔ مےٚ چھُ باسان نفیساہس خٲطرٕ تہِ چھُ کینٛہہ اَسہِ تھاوُن۔ بسم اللہ۔ Thank you. Thank you so much. Thank you so much. بہت شُکریہ۔ یِمن دِمو شو پتہٕ، گۄڈٕ کرو أسۍ کنکلوڈ۔ ناظرین محترم، محمد شفیع میر صاحب اتنے معصوم اور اتنے ایماندار آرٹسٹ، اپنا ہنر انہوں نے آج دکھایا اور ساتھ میں ایک گفٹ بھی ہم لے کے جا رہے ہیں۔ ان کی یہ جو آرٹسٹک جرنی، جہاں پہ یہ سیلف ٹاٹ ہے، کسی استاد نے ان کو نہیں سکھایا، لیکن صبر و تحمل سے انہوں نے کام لیا اور اس فن کو عروج تک لے کے گئے۔ اسی نوٹ پہ آج وداع لیں گے آپ سے۔ کل پھر حاضر ہوں گے کسی نئے مہمان کے ساتھ، نئے موضوع پہ گفتگو کریں گے۔ تب تک کے لیے آپ ہماری دیگر نشریات کا لطف لیجیے، بالخصوص اس پروگرام کو پیار اور محبت سے نوازتے رہیے، جس کا نام ہے گڈ مارننگ J and کے۔